بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن سيدنا مولانا محمدا عبده ورسوله، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأزواجه وذرياته وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما من دابة إلا على الله رزقها. وقال تعالى في موضع آخر: إن الله هو الرزاق ذو القوة المتين. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. معزز سامعین، برادران اسلام، یُس زن یہِ ماہِ مبارک چھُ، اتھ چھِ أسۍ ونان، یہِ چھِ نیکین ہُنٛد سیزن۔ یِتھ کٔنۍ ہر فردس چھِ ؤریس منٛز اکھ سیزن یِوان دولت تہٕ دُنیا کماونٕچ، یِتھے کٔنۍ چھِ ایماندارن، دیندارن، نیک لوٗکن رب العالمینن اکھ سیزن دیُتمُت۔ تتھ سیزنس چھِ أسۍ ونان ماہِ مبارک۔ سیزن چھِ آسان زمیٖندارس پننہِ حساب، تٲجرس آسان پننہِ حساب، ماسٹر جیَس چھِ آسان پننہِ حساب۔ ماسٹر جیُن چھُ آسان پتہ، سُہ چھُ آسان پراران آسان، ونٛدٕ چھُٹی کر گژھِ، بہٕ پرناو ٹیوٗشن۔ تو تٔمِس گوٚو بہرحال یہِ۔ یِتھے کٔنۍ تٲجرن ہُنٛد چھُنہٕ بیان کرنٕچ ضروٗرت کِہیٖنۍ، تِکیٛازِ ٹایم چھُ بہرحال مختصر۔ تِکیٛازِ اتھ سیزنس منٛز چھِ انسان زٕ ترٛےٚ کامہِ کران۔ اکھ چھُ گۄڈَتھے یژھان اتھ سیزنس انتظار آسان کران، یہِ سیزن کر یی۔ دوٚیِم چیٖز چھِ، اتھ سیزنس منٛز چھِ کوٗشِش کران، یِم زن کامہِ چھِ، باقٕے کامہِ، تِم چھِ کران برونٛٹھے یا چھِ کران پتہٕ، دپان سیزنس گژھِ نہٕ مےٚ بیٛاکھ کٲم آسٕنۍ کینٛہہ۔ اور ترٛیٚیِم چیٖز چھِ کران یہِ کٲم کہِ سیزنس منٛز چھِ سیزنٕچی کٲم کران، سیزن چھِنہٕ مُتاثر گژھان کینٛہہ۔ سادٕ پٲٹھۍ سمجھو أسۍ وازٕ، سٲنِس وازس چھُ آسان پنُن سیزن، سُہ چھُ آسان پراران سُہ سیزن کر یی، خانٛدرُک سیزن۔ تُہۍ ؤنۍتو أمِس پتہٕ، أمِس وازس، تَلہٕ سا ژٕ کر تہٕ اَمہِ دۄہ پننِس نیٚچوِس خانٛدر، یا ژٕ بناو گرِ مکان، کتن بناونہِ مکان؟ دپان، نہ، مےٚ گژھِ سیزن مُتٲثر۔ یہِ چھُ آسان سیزنس پراران، باقٕے کٲم چھُ اورٕ یورٕ کران۔ اور یہِ چھِ راتس ڈٲکِس تان کران، راتس چھِ نِندٕر تراوان۔ تۄہہِ آسہِ نہٕ وٕچھمُت وازٕ کیٛاہ چھِ خانٛدرٕ کٮ۪ن دۄہن سیزنس منٛز راتس شۄنٛگان۔ اور اگر شۄنٛگان تہِ چھِ، لیکن گۄڈٕ چھِ پنٕنۍ کٲم مۄکلاوان کٔرِتھ، ادٕ چھِ شۄنٛگان چھِ۔ تو امہِ کھۄتہٕ زیادٕ بہتر سیزن چھُ رب العالمینن ایماندارن دیُتمُت ماہِ مبارک۔ اور سیزنس منٛز چھِ آسان ہر چیٖزس باو قۭمتھ کھوٚتمُت۔ توے آو حدیث شریفس منٛز نبی پاک صلی اللہ علیہ وسلم فرمو ارشاد، یُس ماہِ صیامس اکھ نفلی عبادت کرِ، تتھ چھُ فرضن ہیوٗ ثواب، اور یُس فرض عبادت کرِ، تتھ چھُ ستن فرضن ہیوٗ ثواب چلان۔ توے وٕچھِو تُہۍ کینٛہہ شوقیٖن لُکھ، یِم زن ایمان عملہِ ہُنٛد ذوق تھاوان چھِ، تِم چھِ کثرت سان آز گژھان، ماہِ مبارکس گژھان چھِ حرمِ پاک۔ حالانکہ حرمِ پاکس منٛز چھِ آز شدیٖد گرمی، منزل چھِ دوٗر، اور تمہِ پتہٕ چھِ زبردست ازدحام آسان لوٗکن ہُنٛد۔ یوٗتاہ تعداد 50، 60 لچھ، 40 لچھ آسان چھِ حجس منٛز، قریب قریب تیُتُے رش چھِ آسان آز حرمِ پاکس منٛز۔ سوال چھُ، یوٗت کیٛازِ گژھان نفر اور ییٖژ محنت کرنہٕ خٲطرٕ؟ یہِ چھُنہٕ کانٛہہ حج کہِ یہِ چھُ فرض، یہِ چھُ صرف سُنت۔ اگر کرِ کانٛہہ ٹھیٖک تہٕ اگر نہٕ کرِ کانٛہہ ضروٗری چھُنہٕ کِہیٖنۍ تہِ۔ لیکن شوقہٕ لُکھ گژھان چھِ تور۔ وجہ کیٛاہ چھُ؟ تِمن چھا کانٛہہ تفریح کرٕنۍ؟ تِمن چھا کانٛہہ ٹیوٗرا کرُن؟ آسن ما أڑۍ لُکھ تِتھۍ، لیکن أسۍ تھاوو پننِس مُسلمان سٕنٛدِ بارس منٛز رُت گُمان، نہ سُہ آسہِ گژھان تورٕ رٕژ نیتہِ، تٔمِس آسہِ رُت گُمان۔ سُہ کیٛاہ چھُ؟ یہِ چھُ وٕچھان یہِ شخص، یہِ نماز اگر بہٕ ییٚتہِ پرٕ پننہِ مسجد منٛز، اتھ چھِ عام حالتن منٛز اکھ ثواب یا 27 ثواب، لیکن اگر بہٕ پننہِ ماہ صیامس یہِ نماز پرٕ، اتھ چھِ 70 گنہٕ ثواب۔ یِم نفر چھِ گژھان حرمِ پاک، دپان، آز چھُ باو، آز چھِ سیٖزن۔ یہِ چھُ وٕچھان تتہِ أکِس نمازِ چھِ عام حالتن منٛز 1 لچھ ثواب، لیکن أکِس نمازِ چھِ تتہِ ماہ صیامس 70 لچھ ثواب۔ تو گوٚو یس چھُ گوٚمُت عبادت کرنہِ، سُہ چھُنہٕ گوٚمُت کانٛہہ تفریح کرنہِ۔ یہِ یی تٔتھۍ سمجھس منٛز یس عبادتُک شوق آسہِ، توے کٔر تِم گرمی تہِ برداشت، توے کوٚر تِم پونٛسہٕ خرٕچ کرُن تہِ برداشت، توے کوٚر تِم ازدحام تہِ برداشت، توے کوٚر تِم گرٕ والٮ۪ن ہٕنٛز دوٗرٮ۪ر تہِ برداشت۔ لیکن أسۍ چھِ تِمے لُکھ یِمن یہِ شوق تہٕ ذوق آسہِ۔ یِمن نہٕ یہِ شوق ذوق آسان چھِ، تِم چھِ ہِشی کتھ، تِم چھِنہٕ ییٚتہِ پرنہٕ خٲطرٕ تیار تہٕ تتہِ کیٛاہ کرن؟ تو بہرحال، میانہِ وننُک خلاصہٕ درٛاو، ماہ صیام چھِ سیٖزن نیکین ہُنٛد، اتھ چھِ زبردست باو۔ سٲنۍ اسلاف، سٲنۍ بُزرگ، سٲنۍ دیندار ٲسۍ سٮ۪ٹھاہ زیادٕ محنت کران ماہ صیامس اور ماہ صیامس ٲسۍ عبادتن پٮ۪ٹھ خرٕچ کران۔ اتھ چھِ مےٚ کینٛہہ مسلہٕ بیان کٔرمٕتۍ اوترٕ واریاہن مسجدن منٛز۔ مثلاً، سٲنۍ لُکھ ٲسۍ کثرت سان یتھ منٛز قرآن شریف پران، سٲنۍ حضرات ٲسۍ کثرت سان یتھ منٛز عبادت کران۔ تِم چھِنہٕ وٕنکیٚس مےٚ باسان دۄہراونٕچ ضروٗرت کینٛہہ۔ آز چھُ یوٗٹیوٗب وغیرہ یِمن منٛز آسان، تِم ہیٚکِو تُہۍ بوٗزِتھ حض۔ وٕنکیٚنس آو مےٚ ذہنس منٛز اکھ کتھ، بہٕ کرٕ ہا یتھ ماہ صیامس منٛز چھِ أڑۍ حضرات زکوٰۃ دِوان محض، حالانکہ زکوٰۃ ہیٚکہِ ؤری کِس کُنہِ تہِ رٮ۪تس منٛز ادا کٔرِتھ، لیکن کینٛہہ شوقیٖن چھِ اَمہِ موٗجوٗب زکوٰۃ دِوان، ییٚتہِ چھِ باو اَسہِ۔ اگر عام حالتن منٛز دی، عام رٮ۪تس منٛز زکوٰۃ، تتھ چھُ پننُے یوت ثواب، لیکن اگر آز دی، تتھ چھُ آز 70 گُنا زیادٕ ثواب۔ خداے سٕنٛدِ وتہِ منٛز خرٕچ کرنس چھِ 700 گُنہٕ ثواب، 700 گُن۔ قرآنن ووٚن، مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء۔ أکِس پونٛسس خرچس کرنس چھِ اللہ تعالیٰ ہس نِش خداے سٕنٛزِ وتہِ منٛز 700 گنہٕ ثواب۔ لیکن یِہوٚے ییٚلہِ ماہ صیامس یِوان چھِ ادا کرنہٕ، اتھ کٔرۍتو 700 ضربہِ، کٔرۍتو 70، یہِ کوٗتاہ گوٚو؟ 7 7 گوٚو 49۔ تو یوٗت بوٚڑ ثواب چھُ، توے چھِ أڑۍ حضرات یتھ رٮ۪تس منٛز زکوٰۃ دِوان، حالانکہ زکوٰۃ ہیٚکہِ کُنہِ تہِ رٮ۪تس منٛز ادا۔ یہِ زکوٰتُک تھوڑا بہت سمجھاو بہٕ مسلہٕ تھوڑا بہت، تِکیازِ انسان چھُ نمازِ منٛز کینٛہہ نتہٕ کینٛہہ نماز پرانٕے، روزٕ چھِ تھاوانٕے، لیکن زکٲژ منٛز چھِ سٮ۪ٹھاہ کوتٲہی گژھان۔ مرد حضرات تہِ کوتٲہی کران، اور اگر مرد دِوان چھِ، زنان قوم چھِنہٕ زکوٰۃ دِوان کینٛہہ۔ زنان قوم چھُ ٹوٹل، تِمن چھِ زیورات، تِمن چھِ باقٕے چیٖز مہر آسان، تِم چھِنہٕ مہرس تہٕ بیٚیہِ اتھ سۄنس چھِنہٕ زکوٰۃ دِنہٕ خٲطرٕ تیار۔ تہٕ أتھۍ متعلق کرا بہٕ عرض تھوڑا بہت جلدی جلدی، یہِ زکوٰۃ چھِ کیٛاہ چیٖز؟ دوستو، ییٚلہِ أسۍ کران چھِ دیٖنس پٮ۪ٹھ غور، سٲنِس شریعتس چھِ ہر چیٖز اکھ سسٹم، اکھ نظام اکھ۔ نظام نٮ۪بر سمجھو کتھ، یی نہٕ سمجھس منٛز کینٛہہ۔ نظام پوٗرٕ سمجھو، ادٕ یی نظام سمجھس منٛز۔ سون بناون وول چھُ حضرت اللہ جل شانہ۔ یہِ چھُ سون ایمان۔ أسۍ آے نہٕ پانے، أسۍ چھِنہٕ خداے سٕنٛدۍ مُنکِر کینٛہہ۔ خداے سُنٛد مُنکِر تہِ پتہٕ کُنہِ جایہِ مجبوٗر گژھان وننہٕ خٲطرٕ، نہ، خدا صٲب چھُ۔ سون بناون وول چھُ حضرت۔ لیکن اللہ تعالیٰ ہن بنٲے نہٕ تمام انسان برابر کینٛہہ۔ مال اعتبار نہٕ، حسن اعتبار نہٕ، جمال اعتبار نہٕ، عقل اعتبار نہٕ کہِ باقی چیٖزو نہٕ تفاوت تھوٚو۔ شکل تہِ نہٕ رلان پانہٕ ؤنۍ کینٛہہ۔ رۄب سٕنٛدِس خزانس منٛز چھِ ییٖتۍ فوٹو، تُہۍ وٕچھِو دُنیاہس منٛز چھِنہٕ کٲنٛسہِ ہٕنٛز شکل کٲنٛسہِ رلان کینٛہہ۔ کٲنٛسہِ ہٕنٛز شکل چھِ رلان۔ رۄبس کوتاہ چھِ قدرت، کیٛاہ چھِ میون رب العالمین، کہِ أمِس کۭژاہ بٔڑ قدرت چھِ، اکھ أکۍ سٕنٛز شکل تہِ چھِنہٕ رلان اَسہِ۔ مٲلِس تہٕ نیٚچوِس تہِ نہٕ شکل رلان کِہیٖنۍ، نتہٕ کینٛہہ فرق آسہِ۔ بہرحال، یِتھ کٔنۍ رب العالمیٖنن بیٚین چیٖزن فرق تھٲو، یِتھے کٔنۍ تھٲوٕن مال تہٕ دولتس منٛز۔ اَڑٮ۪ن دیُتُن تیوٗت، تِمن چھُنہٕ حسابے لگان کینٛہہ۔ أڑۍ چھِ بِچارٕ تیٖتۍ، تِم چھِ بِچٲرۍ آسان پریشان۔ أڑۍ چھِ غریٖب اور أڑۍ چھِ مالدار۔ أڑۍ چھِ شِکست لد، أڑۍ چھِ خۄجہِ۔ یُس زن یہِ شِکست لدی تہٕ خۄجگی چھِ، یُس زن یہِ مالدٲری تہٕ غُربت چھِ، یہِ چھِنہٕ اَمہِ موٗجوٗب کہِ مالدار چھُ رۄبس زیادٕ ٹوٹھ، توے دیُتُن تس زیادٕ۔ غریٖب چھُ رۄبس کھران، ناپسنٛد، توے دیُتُن نہٕ تس کینٛہہ۔ نہ، قرآن چھُ ونان، "لِنَبْلُوَكُمْ"۔ یہِ غُربت اور یہِ مالدٲری چھِ محض اَمہِ موٗجوٗب أسۍ کرو تُہنٛز آزمٲیش۔ یہِ غُربت اور یہِ مالدٲری، یہِ دیُن، یہِ نہٕ دیُن، یہِ رزقس منٛز تنگی اور رزقس منٛز وُسعت، یہِ چھِ محض اَمہِ موٗجوٗب أسۍ کرو تۄہہِ آزمٲیش۔ آزمٲیش کیٛاہ گژھِ؟ آزمٲیش گژھِ مالدارس، أمِس دیُت رۄبن مال۔ یہِ گژھِ نہٕ یہِ وَنُن کہِ نمروٗد سٕنٛدۍ پٲٹھۍ، قارون سٕنٛدۍ پٲٹھۍ، "انما اوتیتہ علی علم"، یہِ چھُ میون کمال۔ نہ، یہِ گژھِ شُکُر کرُن، رۄبا، ژےٚ کوٗتاہ کوٚرُتھ مےٚ احسان، مےٚ دیُتُتھ ژےٚ۔ یہِ وٕچھُن غریٖبَس کُن، تَس چھِنہٕ کینٛہہ، پَتہٕ وٕچھُن پانَس کُن، أتی کٔرِن شُکُر، رۄبا، ژےٚ دیُتُتھ مےٚ، او رۄبا، ژےٚ دیُتُتھ مےٚ۔ أمِس چھِ آزمٲیش، یہِ کَرِ شُکُر کِنہٕ کینٛہہ۔ اَتھ مُقابلہٕ یُس زَن غریٖب چھُ، یَس نہٕ یہِ پونٛسہٕ دولت چھِ کینٛہہ، تَس کوٚر رۄبَن آزمٲیش، دوٚپنَس، یوکُن بوز، بہٕ وٕچھِ، یہِ کَرِ صبر کِنہٕ کینٛہہ۔ أمِس چھِ صبرَس امتحان اور أمِس چھِ شُکرَس امتحان۔ ییٚلہِ أمِس صبرَس منٛز کَرِ، صبر کَرِ، کامیاب گژھِ، اللہ تعالیٰ کَرِ کُنہِ نَتہٕ کُنہِ أمۍ سٕنٛز غُربت دوٗر۔ اور یُس زَن یہِ مال دیُتُن، تَس ییٚلہِ شُکُر روزِ کران، شُکُر روزِ کران، تَس ووٚن رۄبَن، ییٚلہِ ژٕ شُکُر روزان کران، "لَأَزِیدَنَّکُم"، چٲنِس مالَس کَرٕ بہٕ بیٚیہِ برکت، بیٚیہِ کَرٕ بہٕ اضافہٕ۔ تو ہُمِس چھُ شُکُر کَرُن اور نٔمِس چھُ کَرُن صبر۔ وۄنۍ چھُ سوال، نٔمِس چھُ شُکُر، ہُمِس چھُ صبر۔ سوال چھُ، اَہن، یہِ صبر سۭتۍ بَنہِ کیٛاہ أمِس؟ یہِ بِچور کیٛاہ کَرِ؟ ییٚلہِ نہٕ أمِس چھُیی کینٛہہ، أمِس چھُنا نفسِ جہنم، أمِس چھُنا کھیوٚن، أمِس چھُنا عیال پالُن، أمِس چھِنا ضروٗرت ژۄچہِ زٕ، أمِس چھِنا ضروٗرت پَلو زٔٹ لاگنہٕ خٲطرٕ کانٛہہ پَلو ضروٗرت، أمِس چھِنا مِٹ ضروٗرت، أمِس چھِنا کانٛہہ مکان تہِ ضروٗرت۔ أمِس ووٚن رب العالمیٖن، ژٕ مہ گھبراو کینٛہہ۔ أمِس ووٚن رب العالمیٖن، ژٕ مہ گھبراو کینٛہہ۔ چون حق چھُ تھوٚومُت مےٚ مالدارس نِش۔ چون حق چھُ تھوٚومُت اَسہِ مالدارس۔ آو وننہٕ، ژےٚ دیُتنَے رۄبن، ژےٚ چھُے نہٕ پانسٕے یوت یہِ خرچہٕ کرُن کینٛہہ، ژےٚ چھُے مال تُلُن، ژےٚ وٕچھ کانٛہہ غریٖب ما چھِ، کانٛہہ محتاج ما چھِ، کانٛہہ مسکیٖن ما چھِ، کانٛہہ موٚنٛڈ ما چھِ، کانٛہہ یتیٖم ما چھِ، چٲنۍ ذمہٕ دٲری چھِ تِمن یہِ مال واتناوُن۔ اور کِتھ کٔنۍ ووٚنُکھ رۄبن؟ رۄبن ووٚن یِتھ کٔنۍ، وَلہٕ ژےٚ مرضی چھی۔ رۄبن ووٚن أمِس مالدارس، قرآنٕچ آیت چھِ، "وفی اموالہم حق للسائل والمحروم"۔ یُس زن یہِ مالدار چھِ، أمۍ سٕنٛدِس مالس منٛز چھِ حق۔ حق چھُ مال، حق کون؟ سٲیِل، یُس منٛگنہٕ خٲطرٕ أمِس آو۔ والمحروم، سُہ نفر یُس محتاج چھُ، محروم چھُ، لیکن منٛگنہِ آو نہٕ سُہ۔ تو مالدارس آو وننہٕ، چون حق چھُ، یِمن ہُنٛد حق ژےٚ نِش موٗجوٗد۔ توے آو قرآنس منٛز، یتھ جایہِ تہِ قرآنس منٛز آو، تتہِ آو نہٕ وننہٕ کینٛہہ، زکوٰۃ دِیِو دٔرِتھ۔ تتہِ آو نہٕ یہِ وننہٕ، زکوٰۃ کٔرِو ہُہ تہٕ یہِ۔ تتہِ آو وننہٕ، "وآتوا الزکوٰۃ"، تُہۍ گٔژھِو غریٖبس واتنٲیِو پنُن گرٕ یہِ مال۔ ایٖتا آو لفظ، عربی پٲٹھۍ ایٖتا مطلب گوٚو دیُن چھُ، یہِ نہٕ کینٛہہ وتہِ پٮ۪ٹھ وَلہٕ سا کھۄچہِ ژٹنایس، پانٛژھ چپلہِ ژٹنایس، دۄہے دۄہے دِیس تٲریٖخا پٲریٖخا۔ تٲریٖخ چھِنہٕ أمِس دیُن کینٛہہ، یہِ چھِنہٕ گرٕ بُلاوُن کینٛہہ۔ شریعتُک مسلہٕ چھُ، "وآتوا الزکوٰۃ، یؤتون الزکوٰۃ، قد افلح المؤمنون الذین هم فی صلاتہم خاشعون"۔ تَمہِ پتہٕ چھِ "والذین هم"، کیٛاہ؟ "للزکوٰۃ فاعلون"۔ یِمن چھِ زکوٰۃ دِنۍ، واتناوُن چھِ زکوٰۃ۔ تو یہِ آو أمِس غریٖبس گژھِ نہٕ گژھُن، غریٖبس گژھِ نہٕ گژھُن نفسس خلاف، تٔمِس گژھِ نہٕ گژھُن عزتس خلاف، عزت نفس گژھِ نہٕ تس ؤسِتھ پیوٚن کینٛہہ۔ مےٚ کیٛاہ چھِ؟ أمِس آو وننہٕ، أمِس نہ، ژٕ واتناو أمِس اور ژٕ رٹھ۔ غریٖبس آو وننہٕ، ژٕ رٹھ، ییٚلہِ یہِ دِیہِ ژٕ رٹھ، تِکیٛازِ یہِ چھُے ژےٚ پنُن حق، ہُمۍ سُنٛد چھُے نہٕ ژےٚ پٮ۪ٹھ کانٛہہ احسان۔ "وفی اموالہم حق للسائل والمحروم"، کہِ حق چھِ، یہِ حق چھِ ژےٚ أمِس تام واتناوُن۔ ہاں، اگر غریٖب ژےٚ برونٛہہ کنہِ ٲے، منٛگنہٕ خٲطرٕ ٲے، ژےٚ کوٚرنَے أمۍ واریاہ آسان مسلہٕ، نتہٕ اوسُے ژےٚ گٲڑۍ پنٕنۍ تُلٕنۍ، نتہٕ اوسُے ژےٚ پنٕنۍ مُلٲزِم سۭتۍ تُلُن، أکِس أکِس گرس اوسُے واتُن، کتھ گرس چھِنہٕ یہِ مال کینٛہہ تہِ نہٕ، کتھ گرس چھِنہٕ یہِ پونٛسہٕ کہِ بہٕ واتناوٕ تس۔ اور أمِس مالدارس آو کھوژناونہٕ، أمِس آو وننہٕ، سختی تار آو وننہٕ، یُس زن یہِ مال چھُ، یہِ چھُ آنٛگنُک شُہُل تہٕ تاپھ۔ کُنہِ ساتہٕ آسہِ أکۍ سٕنٛدِس آنٛگنَس منٛز یہِ تاپھ اور کُنہِ ساتہٕ واتہِ أتھۍ آنٛگنَس منٛز شُہُل۔ کُنہِ ساتہٕ آسہِ أتھۍ آنٛگنَس منٛز شُہُل، کُنہِ ساتہٕ واتہِ أتھۍ آنٛگنَس منٛز تاپھ۔ یہِ مال چھُنہٕ روزن وول کینٛہہ۔ اَتھ ووٚن حدیثن، "ظل زائل"، ڈھلتا ہوا سایہ ہے، آج ایک کے پاس ہے، کل دوسرے کے پاس ہے، ہمیشہ یہ رہنے والا۔ تو یُس زَن یہِ آو وَننہٕ، چون حق چھُ ہُمِس، أتھۍ چھِ شریعت وَنان زکوٰۃ۔ أتھۍ چھِ وَنان شریعت کیٛاہ؟ اور زکوٰۃ چھِنہٕ کانٛہہ بٔڑ مسلہٕ کِہیٖنۍ تہِ نہٕ۔ مالدار کیٛاہ کھوژان، سون مال کھیوٚکھ، اَسہِ کیٛاہ بَنہِ؟ نہ، یہِ چھِ 102 رۄپیہِ۔ 102 رۄپیہِ چھِنہٕ کانٛہہ بٔڑ چیٖزا۔ تُہۍ لٔگِو 102 رۄپیہِ، 102 رۄپیہِ چھِنہٕ کانٛہہ مُشکِل چیٖزا۔ ساسَس چھِ گژھان یِم 50 رۄپیہِ۔ 50 رۄپیَن چھِنہٕ آز شُر تہِ مانان ٹافی تہِ کھیوٚن تاونَس کینٛہہ۔ 50 رۄپیہِ کُس چھِ، اگر ساسَس چھِ، کوٗتاہ دیُن ژےٚ؟ 50۔ کُس مُشکِل چھُ؟ یِتھَے کٔنۍ روٗزِو پَکان، 2.5% چھِنہٕ کانٛہہ مسلہٕ کینٛہہ تہِ نہٕ۔ اور رۄبَن ووٚن أمِس، یُتھُے ژٕ زکوٰۃ دِکھ، چون مال بَڑِ۔ اور ییٚلہِ نہٕ ژٕ زکوٰۃ دِکھ کینٛہہ، چون مال گَلہِ۔ چون مال چھُنہٕ برونٛہہ کُن پَکَن وول۔ اور یاد تھٲیِو، یُس زَن یہِ مال چھُ اور یُس زَن یہِ رۄب سُنٛد طرفہٕ دولت چھِ، مےٚ ووٚن ٲدۍ، یہِ چھِ کٲنٛسہِ نِش موجوٗد، روزِ کینٛہہ کالا، لیکن ضروٗری چھِنہٕ کینٛہہ ہمیشہِ روزِ۔ اَسہِ وٕچھ پانہٕ تِم لُکھ، یِم زَن اَکہِ وقتہٕ دِنہٕ وٲلۍ ٲسۍ، اللہ بچٲیِن، آز چھِ تِہِنٛدۍ شُرۍ رَٹَن وٲلۍ بَنیمٕتۍ۔ اور اَسہِ وٕچھ پانہٕ تِم لُکھ، یِم زَن رَٹَن وٲلۍ ٲسۍ، اور آز چھِ تِہِنٛدۍ شُرۍ الحمدللہ دِنہٕ وٲلۍ۔ یہِ گژھِ نہٕ سونٛچُن کہِ مےٚ نِش چھِ۔ اَکھ واقعہ وَنہٕ بہٕ تھوڑا سمجھاونہٕ خٲطرٕ۔ حضرت تھانوی رحمتہ اللہ علیہ چھُ اَکھ واقعہ لیوٚکھمُت کِتابہِ منٛز۔ فرمووُکھ، بٲژ زٕ ٲسۍ، بٲژ زٕ۔ اللہ تعالیٰ ہن ٲس یِمن بٲژن دۄن یٲری کٔرمٕژ۔ اور سٮ۪ٹھاہ یٲری کٔرنَکھ، اچانک کٔرنَکھ یٲری۔ وۄنۍ چھُ یِم جان، مکان اَنان تہِ جان، زٔمیٖن اَنان تہِ جان، پراپرٹی تہِ جان، اور تَمہِ پتہٕ سوٲریا پوٲریا تہِ جان، وۄنۍ چھُ کھیوٚن چیوٚن تہِ جان۔ وۄنۍ چھُ یِم کھیوٚن چیوٚن جان پانہٕ کران۔ اَکہِ دۄہ آو سٲیِل اکھ۔ سٲیِل آو، أمۍ کوٚر ٹھوٚکھ، مےٚ دیٖتو خۄداے سٕنٛدِ خٲطرٕ کِژھ۔ خاندارن کوٚرنس پیٚٹھی آلو، نیر معاف تھا، معاف تھا۔ ہُہ کینٛہہ سٲیِل چھِ تِم آسان، یِم چھِ گژھان لٲرِتھ اَتھ دروازٕ، یِم چھِنہٕ مانان کِہیٖنۍ تہِ نہٕ۔ یہِ رویہِ، دِ حظ کینٛژھا، دِ حظ کینٛژھا۔ ییٚلہِ نہٕ مون کِہیٖنۍ تہٕ ہُمِس کھوٚت کھۄجَس ٹینشن، یہِ ووت ہیٚرِ بۄن تہٕ دِتنَس دَکہٕ جورا۔ کیٛاہ دِتنَس؟ دَکہٕ جورا دِتنَس، ژھُنُن کٔڑِتھ۔ بہرحال گوٚو مسلہٕ۔ سٲیِل کیٛاہ کَرِ؟ ییٚلہِ غریٖب چھُ، ییٚلہِ نہٕ دیُتُن کینٛہہ، دَکہٕ پیٚیہِ، گوٚو واپَس، گوٚو بیٚیہِ کُنہِ دروازٕ۔ بہرحال یہِ گوٚو ہور، ہُم کھٔتۍ ہیوٚر، کھیوٚوُکھ کیٛاہ ڈِشا اوسُکھ کھیوٚن، مۄکلوو ڈِش کھٮ۪تھ۔ کینٛہہ کالا گوٚو، تلک الایام نداولها بین الناس۔ یِمَن آو حالات آے۔ حالات کیٛاہ آے؟ لٔج غُربت یِنۍ، لٔج غُربت یِنۍ، لٔج غُربت یِنۍ، لٔج بٮ۪مارِ یِنۍ، لٔج باقٕے پریشٲنی گژھنہِ۔ گرا چھِ اکھ پراپرٹی کٕنان، گرا اکھ جایداد کٕنان، گرا اکھ مکان کٕنان، گرا کیٛاہ تہِ کٕنان۔ عیٖژ گٔے یِمن غُربت، عیٖژ گٔے یِم غُربت۔ أمۍ مردن ووٚن پننہِ خاندارنہِ، "وۄنۍ ہٮ۪کہٕ نہٕ بہٕ ژٕ تہِ پٲلِتھ کینٛہہ، نیر بہٕ دِمے ژےٚ طلاق۔" دیُتُن زنان تہِ طلاق۔ وۄنۍ روٗد یہِ سِنگل نفر۔ کُس؟ سِنگل نفر روٗد یہِ۔ بہرحال ہُہ زنان گٔے، لۄکٕٹ کوٗر ٲس، یہِ ٲس دَپان کٲشِر پٲٹھۍ ڈٮ۪کہٕ بٔڑ کوٗر۔ کٲشِر پٲٹھۍ کیٛاہ ٲس؟ ڈٮ۪کہٕ بٔڑ، زَن پرٛٲنۍ، نہ، أمِس چھَنہٕ پَتہ کِہیٖنۍ ڈٮ۪کہٕ بٔڑ کیٛاہ گٔے۔ خۄش قٕسمت، خۄش قٕسمت کوٗر ٲس۔ دَپان یہِ کوٗر درٛاے، أمۍ تہِ کوٚر کَس سۭتۍ خانٛدر۔ یہِ ٲس وٕنکیٚنَس غریٖب، غریٖب سۭتۍ کوٚر۔ اور یُس زَن یہِ شخص، یُس زَن دِنہٕ وول اوس، لیکن دیُتُن نہٕ کینٛہہ۔ یُس زَن سٲیِلَس دَکہٕ دیُتُن، یہِ گوٚو یوٗت، زنان دیُتُن طلاق، پراپرٹی ژھٕنٕن کٔڑِتھ، دیوالیہ کوٚرُن، اور تَمہِ پَتہٕ لوٚگ یہِ پانہٕ بیٚچھنہِ۔ یُتھُے یہِ پانہٕ بیٚچھان چھِ، پَکان چھِ، ہُمۍ کورِ یۄس أمۍ طلاق دیُت، أمۍ کوٚر بیٚیہِ کَس تہٕ غریٖبَس سۭتۍ، لیکن چوٗنٛکہِ یہِ ٲس یہِ بختہٕ بٔڑ کوٗر، اللہ تعالیٰ ہَن کٔر ہُمِس وۄنۍ یٲری۔ یَس سۭتۍ أمۍ نکاح کوٚر، تَس سۭتۍ کوٚرُن کیٛاہ؟ تَس کٔر رب العالمین یٲری۔ وۄنۍ چھُ بہرحال یِم تہِ تھوڑا بہت ترقی کران، ترقی کران، ترقی کیٛاہ، پَکان چھِ برٛونٛہہ کُن۔ ہُہ نفر لوٚگُکھ بیٚچھنہِ، ہُم لٔگۍ وۄنۍ ٹھیٖک زندگی بسر کرنہِ۔ اَکہِ دۄہ آو یہِ نفر، یہِ نفر آو اَکہِ دۄہ، یُس زَن یہِ اوس، ییٚمۍ دَکہٕ دیُت، یہِ آو اَکہِ دۄہ بیٚچھان بیٚچھان ووت أمِس خاندارِ ہُنٛد گرٕ، ییٚمۍ نوٚو خاندر اوس کوٚرمُت۔ أمۍ کوٚر ٹھوٚکھ، مےٚ دیٖتو کینٛژھا۔ یِم چھِ ہیٚرِ بٲژ زٕ بِہِتھ، یِمو وُچھ، یِم وٲتۍ دۄنوَے أمِس دِنہٕ خٲطرٕ۔ زنان وَنان بہٕ دِمہٕ اور خاندار وَنان بہٕ دِمہٕ۔ بہرحال یِمو دیُت دۄنوَے أمِس، ہُمۍ تہِ دیُت۔ یُتھُے یِم واپس ہیوٚر کھٔتۍ، أمِس میڈمہِ گوٚو موٗڈ خراب۔ میڈمہِ گوٚوس موٗڈ۔ خاندارن پرٛژھنس، دٔلیٖل کیٛاہ؟ ژےٚ کیٛازِ موٗڈ خراب؟ سٲیِل آو، دیُتہَس۔ دوٚپنَس، کِہیٖنۍ نہٕ۔ دوٚپنَس، توتہِ، یہِ کیٛازِ گٔے پریشٲنی؟ ڈٮ۪کَس کیٛازِ کھسے گینہِ؟ دوٚپنَس، کیٛاہ وَنَے بہٕ؟ یُس زَن یہِ سٲیِل اوس، یہِ سٲیِل، ژےٚ چھِ یہِ پَتہ، یہِ سٲیِل کُس اوس؟ یہِ اوس اَکہِ دۄہ سٮ۪ٹھاہ پراپرٹی وول، جایداد وول، لینڈ لارڈ اوس، زبردست نفر اوس۔ پَتہٕ آیہِ أمِس حالات۔ اور آز چھِ بِچور یہِ بیٚچھان، یہِ اوس یہِ میون اَکہِ وقتُک خامد، یہِ اوس یہِ میون اَکہِ وقتُک۔ بہٕ چھُس اَتھ پٮ۪ٹھ ترس کھران، یہِ ووت آز بیٚچھنَس پٮ۪ٹھ۔ أمۍ ووٚننَس یِمَن لٔڑکَن، یُس زَن خاندار دوٚیِم اوس، دوٚپنَس، یہِ وَن تہٕ ژٕ مےٚ، دٔلیٖل کیٛاہ گٔے، یوٗت کیٛازِ گوٚو اِنقلاب کھڑا؟ دوٚپنَس، مےٚ چھَنہٕ پَتہ کِہیٖنۍ، مےٚ چھَنہٕ پَتہ کِہیٖنۍ۔ دوٚپنَس، توتہِ؟ دوٚپنَس، باسان چھُم، اَکہِ دۄہ آو اَکہِ دۄہ سٲیِل اَکھ، تٔمۍ دیُت اَسہِ دروازَس ٹھُکھ، أمِس کَریٛاو أمۍ اِنکار، تٔمۍ مون نہٕ سٲیلَن کِہیٖنۍ۔ یہِ آو اور یہِ ووت بۄن، أمۍ دیُت تٔمِس دَکہٕ، ژھُنُن گَرِ کٔڑِتھ۔ مےٚ باسان، تَمی دۄہ بدلیو أمۍ سُنٛد تقدیٖر۔ یہِ ووٚتھُس یہِ خاوند، دوٚیِم خاوند، دوٚپنَس، بہٕ وَنَے ژےٚ عجیٖب اَمہِ کھۄتہٕ کَتھ۔ یَس سٲیلَس تۄہہِ تَمہِ دۄہ دَکہٕ دِژو، سُہ اوسُس بٕے۔ سُہ اوسُس، ہاں؟ رۄبَن تُج نہ سٲرٕے پراپرٹی زنان تہٕ کَس کَرنہٕ حوالہٕ؟ اس لیے خۄجَن گژھِ نہٕ سونٛچُن، أسۍ چھِ خۄجہِ افلاطوٗنی چیٖز۔ یہِ چھِ سُے تلک الایام نداولها بین الناس۔ آز چھِ ژےٚ تانۍ، صُبحس چھِنہٕ ژےٚ تانۍ کِہیٖنۍ تہِ نہٕ۔ صُبحس ہیٚکہِ ختم یہِ سلسلہٕ گٔژھِتھ۔ دوٚیِم کَتھ، یُس زَن شریعتُک مِزاج چھُ، شریعتُک مِزاج چھُنہٕ کینٛہہ غریٖبَس دِیِو پونٛسہٕ۔ شریعتُک مِزاج چھُنہٕ غریٖبَس دِیِو زکوٰۃ۔ شریعتُک مِزاج چھُنہٕ أمِس دِیِو صدقے فطر، شریعتُک مِزاج چھُنہٕ کہِ أمِس دِیِو تُہۍ باقٕے چیٖز۔ شریعتُک مِزاج چھُ غریٖب سٕنٛز غُربت کٔرِو دوٗر۔ زکاتُن مقصد چھُنہٕ پونٛسہٕ دیُن صرف کینٛہہ، یہِ کڑٮ۪س انٮ۪س گرِ کِندا، أمِس دِیِو رۄپیَس 2000 تُہۍ، یا انہِ کۄکر ناڈ تہٕ کھیٚیہِ ٹاسا کڑِ زے۔ نہ، شریعتُک مقصد چھُ یُس زن یہِ غریٖب چھُ، أمۍ سٕنٛز غُربت کٔرِو دوٗر۔ اگر یہِ آز منٛگن وول چھُ، یہِ بنٲیِن تُہۍ تیُتھ، یہِ گژھِ صُبحس دِنہٕ وول۔ شریعتن ووٚن نہٕ کُنہِ جایہِ صرف ما پونٛسہٕ دِیِو۔ شریعتُک مِزاج، ییٚلہِ أسۍ زکاتُک سسٹم سمجھان چھِ، ییٚلہِ أسۍ زکاتُک نظام وٕچھان چھِ، تیٚلہِ چھِ تَتہِ یِہوٚے مطلب کہِ أمۍ سٕنٛز غُربت کٔرِو دوٗر۔ یہِ چھُ آز وٕنکیٚس منٛگن وول، یہِ گژھِ صُبحس دِنہٕ وول۔ یہِ گژھِ مِزاج آسُن۔ أسۍ کیٛاہ کرو؟ پگہٕے آو صدقے فطر، 50 رۄپیہِ کوٚر مولوی اعلان، دِیِو سا 50، 50 رۄپیہِ۔ پریزیڈنٹ سون تہِ زیادَے برونٛہہ کُن آسان پوٚکمُت۔ ہے، فلٲنۍ غریٖبس ہسا دیٖزیو، پرُس دِژاو تٔتھۍ، یہِ ہسا دِیِو تٔتھۍ، نَیہِ ؤری تہِ تٔتھۍ، عمرِ دِیِو أمِس 50، 50 رۄپیہِ تاونس، یِمن تھٲوِن تھوٚد تُہۍ۔ شریعت چھِنہٕ یہِ مانان أکِس کُنہِ۔ شریعت چھِ وَنان، أمۍ سٕنٛز غُربت کٔرِو تُہۍ۔ بہٕ سمجھاو تُہۍ اکھ مثال، سادٕ مثال اکھ۔ حدیث چھِ ترمذی شریفس منٛز موجوٗد۔ ترمذی شریفس منٛز چھِ حدیث موجوٗد۔ حضرت نبی پاک صلی اللہ علیہ وسلم دور چھُ۔ حضوٗرس چھُ پانہٕ حالِ حیات دُنیاہس منٛز۔ حضوٗرن وُچھ اکھ صحابی پنُن اکھ اُمتی بیچھان۔ حضوٗر علیہ السلامن وُچھ پنُن اُمتی کیٛاہ؟ پیغمبرس ناوار۔ اور پیغمبرس چھُ آسان پنُن اُمتی تیوٗت ٹوٹھ، یوٗتاہ اَسہِ، تَمہِ کھۄتہٕ زیادٕ ٹوٹھ، یوٗتاہ اَسہِ پنُن نیٚچوٗ آسان۔ اگر اَسہِ منٛز خدا نخواستہ، تۄہہِ منٛز کانٛہہ، اَسہِ منٛز کانٛہہ وُچھ پنُن بچہٕ بیچھان، تس گژھِ حض گوار؟ تس کوٗتاہ گژھِ ناگوار؟ یوٗتاہ ژےٚ تہٕ مےٚ ناگوار گژھِ، اَمہِ کھۄتہٕ زیادٕ ناگوار چھِ گژھان نازنیٖن پیغمبر صلی اللہ علیہ وسلم پنُن اُمتی بیچھُن۔ قرآنن کیٛاہ ووٚن؟ لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ کانٛہہ چیٖز ییٚمہِ سۭتۍ تۄہہِ تکلیٖف واتیو، اَمہِ سۭتۍ چھِ تکلیٖف واتان ڈایریکٹ حضرت نبی پاک صلی اللہ علیہ وسلم۔ پیغمبر چھِ آسان ساروی کھۄتہٕ زیادٕ شفیق، ساروی کھۄتہٕ زیادٕ رحیٖم۔ کَس پٮ۪ٹھ آسان؟ اُمت۔ اُمتس پٮ۪ٹھ آسان ساروی کھۄتہٕ زٲہِد، تَوَے آو أمِس لقب تہِ تھاونہٕ، وما ارسلناک الا رحمۃ لل۔ سُہ چھُ کٲفرن خٲطرٕ رحمت، مُسلمان چھِنہٕ مسلٕے کانٛہہ۔ بہرحال، مےٚ چھُنہٕ بیٚیہِ تۄہہِ وَنُن، حضوٗرن وُچھ سٲیِل بیچھان۔ حضوٗرو فرماس، "او، ژٕ کیٛاہ لالا بیچھان؟ ژٕ کیٛاہ لالا؟" گامہٕ پٲٹھۍ ٲسۍ وَنان لالا، شہرٕکۍ وَنان شوٗشا۔ "شوٗشا، ژٕ کیٛاہ اوس بیچھان؟" أمۍ ووٚن، دوٚپُن، "یا رسول اللہ، غریٖب چھُس، غریٖب چھُس۔ گرِ چھُمٕے نہٕ کینٛہہ۔ گرِ چھُمٕے نہٕ کینٛہہ، بیچھُن لایق چھُس، چھُمٕے نہٕ کینٛہہ۔" واہ واہ، میٲنِس پیغمبرس ما گوٚو برداشت؟ حضوٗرو فرمووس، "او، نیر گژھ پنُن گرٕ واپس۔ گرِ یہِ پراپرٹی چھِ، سٲرٕے پراپرٹی اَن یوٗرۍ۔ سٲرٕے پراپرٹی اَن یوٗرۍ مےٚ نِش۔ فلٲنۍ نٮ۪مازِ ہِنٛدِ ٹایمس وٲتۍ زِ۔" یہِ حض گوٚو، أمۍ أنۍ سٲرٕے پراپرٹی۔ أمۍ سٕنٛز پراپرٹی درٛاے، کُل پراپرٹی درٛاے اکھ ژھٮ۪نمٕژ وۄگوٗ، شہرٕکۍ وَنان وۄگوٗ، گامٕکۍ وَنان پَتٕج۔ ژھٮ۪نمٕژ پَتٕج درٛاے اور بیٚیہِ درٛاو پھُٹمُت پیالہٕ۔ پھُٹمُت۔ اَمہِ علاوٕ چھِنہٕ أمِس بِچارَس پراپرٹی کینٛہہ، کانٛہہ جایداد چھِنہٕ۔ تَلہٕ حض ؤنۍ تو، یَس اِنسانَس صرف اَکھ وۄگوٗ درٛاو اور بیٚیہِ درٛاو اَکھ پیالہٕ اَکھ، اَمہِ علاوٕ چھِنہٕ أمِس کٕہٕنۍ گَرِ جایداد تہٕ پراپرٹی۔ یہِ چھا بیٚچھُن لایق کِنہٕ کینٛہہ تہِ؟ یہِ چھا بیٚچھُن لایق کِنہٕ کینٛہہ؟ لیکن میٲنِس پیغمبر نازنیٖن چھِنہٕ یہِ تہِ گوارٕ کینٛہہ۔ یہِ چھِنہٕ گوارٕ کِہیٖنۍ تہِ نہٕ۔ حضوٗر علیہ السلامن وُچھ، یِم چیٖز رٔٹِکھ زٕ چیٖز، یہِ پتہٕ یہِ وۄگوٗ تہِ روٚٹُکھ، یہِ پتٕج تہِ رٔٹٕکھ اور بیٚیہِ روٚٹُکھ سُہ پھُٹمُت پیالہٕ تہِ۔ نماز گٔے، نمازِ پتہٕ کوٚر حضوٗرن اعلان، "او لوٗکو، نیٚبرٕ کنہِ بِہِو، نیٚبرٕ کنہِ، نیٚبرٕ کنہِ، مسجد نیٚبرٕ کنہِ۔" نیٚبرٕ کنہِ گٔے لوٗکھ جمع مسجد منٛز۔ حضرت نبی پاک صلی اللہ علیہ وسلم تُلۍ یِم دۄنوَے چیٖز پننہِ دستِ پاکس منٛز، پتٕج تہِ تُجِکھ اور بیٚیہِ تُلُکھ کُس؟ حضوٗرن کوٚر اعلان، "من یشتری بہما"، تَلہٕ کُس ہیٚیہِ یِمن مٔلۍ؟ کُس ہیٚیہِ یِمن؟ ہیٚیہِ کُس یِمن مٔلۍ؟ اہن حض، پھُٹمٕتۍ پیالس کُس ہیٚیہِ مٔلۍ؟ پھُٹمٕتۍ پتجہِ کُس ہیٚیہِ مٔلۍ؟ سُہ کُس چھُ دربدر گوٚمُت؟ اگر سُہ یورٕ نی، مےٚ چھُنہ پتہ گرِ وسنان باٹا خاندارِ ونان، یہِ کیٛاہ پریشٲنی أنِتھ یور ژےٚ؟ بیٚیہِ نِیا کھۄچہِ کانٛہہ نِیا اتھ، ہاں؟ اگر نِیہِ کانٛہہ، کُس نِیہِ اتھ؟ حضوٗر، "من یشتری بہما"، کُس ہیٚیہِ مٔلۍ؟ تَمہِ دۄہ آس نہٕ رۄپیہِ چلان کینٛہہ، تَمہِ دۄہ اوس چلان سۄن تہٕ چاندِ ہُنٛد کرنسی ٲس چلان۔ اکھ نفر ووت تھوٚد، تٔمۍ کیٛازِ؟ تٔمۍ دوٚپ، "اتھ چھُ لوٚگمُت دستِ پاک حضرت نبی پاک۔" اتھ بڑیو قۭمتھ، اتھ بڑیو کیٛاہ؟ اتھ گوٚو نہٕ ہُہ قۭمتھ کینٛہہ، یہِ چھُ پھُٹمُت۔ وٕنکیٚنس چھُ اتھ دستِ پاک لوٚگمُت حضرت نبی پاک۔ نبی پاک صلی اللہ علیہ وسلم دستِ پاک یتھ لگہِ، تمیُک مقام گوٚو واریاہ تھوٚد۔ لگٮ۪س تھوٚد، سُہ چھُ مےٚ وٕنکیٚنس ونُن، گژھِ بیٚکہِ سایڈٕ موضوع۔ حضوٗرٕنۍ شان ٲس الگ۔ کیٛاہ ٲس آسان؟ ارے، تُہۍ چھِو ونان یہِ چیٖز، حضوٗر لوگ دستِ پاک، بخاری منٛز چھِ روایت۔ صلح حدیبیہ چھِ گژھان، ییٚلہِ زن کٲفِر چھِنہٕ دِوان حضوٗر علیہ السلامس خانہ کعبہ اندر اژنُک اجازت کینٛہہ تہِ۔ تِژھ گرن چھِ یِوان واریاہ سفیٖر بٔنِتھ حضوٗرس سۭتۍ، "ژٕ گژھ واپس، واپس، واپس۔" یِمو منٛز چھِ اکھ سفیٖر یِوان عروہ ابن مسعود الثقفی۔ یہِ چھِ زبردست، أمِس آسان قوت آسان، بول چال آسان، ماٹویشن پاور چھِ آسان۔ یِمو لوٗکو دوٚپ، مکہ لوٗکھ، اگر أمِس واپس کرِ، أمِس ہیٚکہِ عروہ واپس کٔرِتھ، عروہ ابن مسعود الثقفی، تِکیازِ أمِس اوس ماٹویشن پاور خطرناک۔ أمۍ کٔر حضوٗرس سۭتۍ کتھ صلی اللہ علیہ وسلم، یہِ گوٚو واپس۔ أمۍ ووٚن یِمن، یُتھُے یہِ واپس گوٚو، عربہٕ مکٕچ کیبنٹ چھِ بِہِتھ، کیبنٹس منٛز یہِ واپس ووت، أمِس وُچھ بُتھ الوُنٛد۔ أمِس چھُ بُتھ گوٚمُت۔ یِمو ووٚنہَس لیٖڈرو، ہنا ژٕ گٔے اکھ یورٕ، ژٕ چھُکھ یوٗت خطرناک نفر تہٕ ژٕ کیٛاہ دٔلیٖل، ژٕ تہِ باسان چھُکھ، ژٕ چھُکھ موٚمنیومُت ہیوٗ کیٛاہ تام تَتہِ۔ ہے دوٚپنَس، میٛٲنۍ کَتھ بوٗزِو، ہو تُہۍ نہ ہیٚکِو نہٕ أمِس پوشِتھ کینٛہہ۔ ہو ترٛٲیِن یَلہٕ، تُہۍ نہ پوشِو نہٕ أمِس۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، أمِس سۭتۍ وُچھ مےٚ عجیٖب غریٖب، یُس زَن أمِس سۭتۍ جماعت سۭتۍ چھِ، یہِ چھِ دیوان أمِس پٮ۪ٹھ، دیوان۔ یُتھُے یہِ کَتھ کَران چھُ، یِم چھِ یِتھ کَنۍ بیٚہوان، بوزان آسان۔ زَن چھِ آسان یِمَن کَلَن پٮ۪ٹھ پٔرِنٛدٕ بِہِتھ۔ اور یُتھُے یِم وُچھان چھِ أمِس کُن، یہِ وُچھان چھُ یورٕ یِمَن، یِم چھِنہٕ ہٮ۪کان پوٗرٕ نظر أمِس رویہِ نازنیٖنَس کُن ترٛٲیِتھ کِہیٖنۍ۔ یہِ چھِ اِشارٕ کران یِمَن، یِمَن چھِ دَب لگان۔ اور یُتُے یوت نہٕ کینٛہہ، مےٚ وُچھ، مےٚ وُچھ، سُہ جملہٕ چھُ مےٚ وَنُن۔ اَسہِ چھِ آسان نستہِ منٛز کھِنۍ، یہِ چھِ دِوان أسۍ دٔرِتھ۔ اَتھ چھا رَٹان پَتہٕ اَتھَس منٛز کانٛہہ؟ روٗمالہِ منٛزٕے رَٹان پَتہٕ، روٗمال تہِ دِوان ژھۄپہٕ کٔرِتھ ہوکُنُے دٔرِتھ۔ وۄنۍ گژھِ نہٕ دوست تہِ ناراض گژھُن نا۔ سٲنۍ گٔے کھِنۍ تہٕ بیٚیہِ نَس۔ میٲنِس پیغمبر سٕنٛز گٔے بیٖنی مُبارک۔ اور یہِ اَمہِ منٛزٕ نیرِ، تَتھ وَنو أسۍ ریزِشے مُبارک۔ تَتھ وَنو أسۍ، دوٚپُن، مےٚ ہسا چھُ بُخارِ منٛز رِوایت، مےٚ ہسا وُچھ، یہِ ہسا چھِ پننہِ بیٖنی مُبارکہ منٛز یہِ ریزِش مُبارک کران۔ یُتھُے تَتھ نٮ۪بر دِوان دٔرِتھ چھِ، یِم چھِ رَٹان اَتھ اَتھن منٛز اور پننِس بُتھِس تہٕ پننِس سیٖنَس چھِ مَتھان۔ یِم چھا تِم نفر؟ تو یہِ چھِ ہُہ، یُس زَن بیٖنی مُبارکہ منٛز درٛاے ریزِش۔ وۄنۍ ییٚلہِ زَن دۄن چیٖزَن حضوٗرَن تھپھ کوٚر، دستِ پاکَس منٛز روٗد، یِم روٗدۍ نہٕ تٔمِس غریٖب صحابہٕ صٲبَن چیٖز کینٛہہ۔ اَتھ لٔج نسبت حضرت نبی پاک۔ پر حضوٗرو فرمو، "من یشتری بہما"، یِمَن دۄن کُس ہے مٔلۍ؟ اَکھ ووت خۄجہِ تھوٚد، دوٚپنَس، "بہٕ حظ ہٮ۪مہٕ۔" دوٚپنَس، "وَن سا کوتاہ؟" دوٚپنَس، "بدرہمین، 1 درہم دِمہٕ بہٕ اَتھ۔" 1 درہم سِکہٕ اوس عربَس منٛز چلان، چاندِ ہُنٛد سِکہٕ، 1 درہم دِمہٕ۔ حضوٗرو فرموو، "نا، یہِ لَیہِ نہٕ 1 درہم تہِ کینٛہہ۔" حضوٗرو فرموو، "من یزید؟" او، بوٗلۍ ہا بوٗلۍ، زیادٕ دی کُس زیادٕ دی؟ زیادٕ کُس دی زیادٕ؟ اَمہِ مطلب گوٚو، شرعن چھُ بوٗلۍ صحیح، شرعن چھُ بوٗلۍ دِنہِ صحیح، لیکن تُہنٛزِ بولہِ تہٕ شریعت چہِ بولہِ چھِ فرق۔ یہِ تھٲیزیو خیالس منٛز۔ کٲشُر بوٗل، تَوَے گژھِ سوزُن مولوی تھاوُن سۭتۍ۔ کیٛاہ گژھِ تھاوُن؟ عٲلِم گژھِ سۭتۍ، اَدٕ گژھِ نہٕ مسلہٕ حل۔ پانہٕ چھُو سٲرٕے عقل چلاوان، پنٕنۍ عقل چلیو نہٕ سٲرسٕے کینٛہہ۔ عٲلمس پرٛژھِو۔ بوٗلۍ چھِ ٹھیٖک، لیکن تُہنٛزِ بولہِ تہٕ شریعتٕچ بولہِ چھِ کیٛاہ فرق؟ مثلاً، تُہۍ چھِو وَنان، أنِو سا بوٗلۍ، تھٲیِو سا گۄڈٕ ساے بٔرِتھ۔ کیٛاہ بٔرِو؟ ساے، ییٖزیو پھلٲنۍ دۄہ ییٖزیو۔ اور یُس نہٕ یی، تَس نہٕ سایے گٔج۔ تَس چھِنہٕ واپس دِوان، شریعت مانہِ نہٕ گلن پلن کِہیٖنۍ تہٕ سُہ آو نہٕ کہِ تٔمِس چھِنہٕ واپس کران۔ دوٚیِم چیٖز، دِ سا کوتاہ؟ 1000، 2000، 3000، أکِس ژوٚل نیٖرِتھ 10000، اَصٕل رَٹھ، یہِ گٔے چونُے۔ ییٚلہِ نہٕ ہیوٚر کھوٚتُے کِہیٖنۍ، یہِ کیٛاہ گوٚو؟ بہٕ چھُس اَکہِ دۄہ لولاب سایڈَس بِہِتھ، مےٚ کوٚر کیٛاہ تام بیان، تٔتھۍ منٛز ووت اَکھ نفر، دوٚپُن، "ژٕ میون کٔرۍتو مسلہٕ۔" مےٚ دوٚپُس، "کیٛاہ؟" دوٚپُن، "مسجد دِژٕکھ گاو۔" دوٚپُن، "مسجد دِژٕکھ گاو، تَتھ حظ دِژ بوٗلۍ، وۄتھان 7000، 10000، 11000، 21000، مےٚ تہِ حظ دیُت 24000، مےٚ حظ دِژ گٮ۪ل 24000۔" دوٚپُن، "ہیوٚر کھٔژ نہٕ کینٛہہ، مےٚ حظ پُشرووُکھ گاو۔ مےٚ حظ چھِ گرِ ووٚتھمُت نیاے، خدا گواہ، مےٚ چھِنہٕ گرٕ، گرِ چھِ وَنان، یہِ لٔگۍ نہٕ رۄپیَس 10000، ژےٚ کوٚت أنۍ تبالہِ یور؟" شریعت چھَنہٕ مانان کینٛہہ، بوٗلۍ گٔے بنٛد، أتھۍ جایہِ گژھِ بنٛد۔ نہ، شریعت وَنان، أمۍ دِژ گٮ۪لو، گٮ۪ل دِژ أمِس۔ أمِس پرٛژھ، "ژٕ چھُکھا مطمئن اَتھ کِنہٕ کِہیٖنۍ نہٕ؟ زبردستی ما چھی؟" ییٚلہِ یہِ مطمئن گژھِ، اَدٕ چھِ معتبر بوٗلۍ۔ ہُتھ کٔنۍ چھِنہٕ کینٛہہ۔ یَتھ جایہِ بوٗلۍ رُکیٛاے، بوٗلۍ کھٔژ نہٕ أمِس، ژھٕنہِ بِچٲرِس ہِرِس۔ کیٛاہ سوٗزُس یہِ؟ نٲلۍ ژھٕنُس بِچور، چاہے أمِس گرِ باٹا ؤسۍتن، پوزار ؤسۍتن، یور گوٚژھ نہٕ مانن وول کانٛہہ چیٖزا۔ یہِ گژھِ خوشی سان دیُن۔ بہرحال، حضور علیہ السلام ووٚن، حضور علیہ السلام فرمو، "من یشتری بہما"، کُس ہے؟ ایک ووٚن 1 درہم، بیٛاکھ ووٚن، نہ، حضور ووٚن، "من یزید"، ہو، کُس دی زیادٕ، کُس دی زیادٕ، کُس دی زیادٕ؟ مےٚ ووٚن تۄہہِ، بوٗلۍ ہٮ۪کو دِتھ۔ اَکہِ دۄہ گٔے اَکھ بوٗلۍ اَکھ أکِس عٲلمہٕ سٕنٛدِ قلم، مولانا سید ابو العلا مودودی، گوٚو تَتھ قلمَس بوٗلۍ، قلم۔ سُہ اوس رۄپیَن ڈاین ہُنٛد، سُہ گوٚو خبر کٔژَن لَچھَن گٔے تَتھ بوٗلۍ۔ حضرت معاویہ سٕنٛدِس دورس منٛز گٔے حضور علیہ السلام أکِس بوٗلۍ، اکھ پیالہٕ اوس پھُٹمُت پیالہٕ، حضوٗرن اوس، سُہ گوٚو خبر کٔژَن لَچھَن سُہ پیالہٕ۔ اس لیے اَتھ چھَنہٕ اِنکار، لیکن گژھِ دِنہٕ وول پَتہٕ خوش دِلی سان، یہِ گژھِ نہٕ پَتہٕ چیٚٹۍ آسُن بِچٲرۍ، اَلوُنٛد گژھِ نہٕ چیٚٹۍ آسٕنۍ تَتھ۔ بہرحال حضوٗرو، من یزید، کُس دی زیادٕ؟ یہِ حظ ووت بیٛاکھ، انا اشتری بہما بدرہمین، یا رسول اللہ، بہٕ ہٮ۪مہٕ 2 درہمن یہِ مٔلۍ۔ حضوٗرن ووٚن، یہِ لَوِ نہٕ بِچور دُمبٕرۍ تہِ کِہیٖنۍ، یہِ چھِ دِوان کٔژ درہم؟ دوٚپنَس، وَلا وَلا لالا یوٗرۍ۔ دِتنَس یِم زٕ چیٖز، وَلہٕ سا دِ سا رۄپیہِ 2 یوٗرۍ، درہم 2 یوٗرۍ۔ بہرحال گوٚو ہُہ بِچور ہٮ۪تھ۔ سُہ ترٛایا گرِ، پَتہٕ ٲسۍ پَتہٕ وۄتھرُن ترٛایا، تٔمِس مانیا قٲلیٖنَس پٮ۪ٹھ کانٛہہ پَتہٕ ٲسۍ ترٛاوُن؟ اَہَن، یہِ اوس خۄش، أمِس کُس مانہِ؟ پَتہٕ تھایا کِچنَس منٛز سُہ پھُٹمُت پیالہٕ یہِ۔ نہ، نہ، أمۍ تھوو محض اَمہِ موٗجوٗب۔ اَتھ چھِ برکت، تبرُک، اَتھ چھِ دستِ پاک حضرت نبی پاک۔ ہُہ گوٚو برکت ہور ہٮ۪تھ۔ حضوٗر ووٚنُس، وَلو لالا یوٗرۍ، وَلو لالا یوٗرۍ۔ یہِ چھِ 1 رۄپَے ژےٚ 1 درہم۔ نیر گرِ یِم زَن ضوٚرتُک چیٖز چھِ، کٲشِر پٲٹھۍ نوٗن تیٖل چاے، نوٗن تیٖل، یَتھ اَن 1 درہمَس اَن نوٗن تیٖل چاے۔ نوٗن تیٖل چاے، چاے چھَنہٕ حضوٗرَن چٔمژٕے زانٛہہ، یہِ تھٲیزیو یاد۔ کیٛاہ؟ آز چھِ وَنان حضوٗر، یہِ تہِ کَرو تی، حضوٗرَن کوٚر، حضوٗرَن چیٚیی نہٕ زانٛہہ چاے، ژھٕن ترٛٲوِتھ۔ أسۍ اَکھ بالٹیٖن چٮ۪وان چھِ، کُس ہیوٗ؟ سَماوارَس ژوٚک ہیوٚر کَران چھِ أسۍ۔ تو بہرحال، مےٚ ووٚن کٲشِر پٲٹھۍ سَمجھاونہٕ، حضوٗر ووٚنُن، اَن سا ژٕ کوٗتاہ؟ نوٗن تیٖل تہٕ اور بیٛاکھ درہم یُس زَن چھُ، بیٛاکھ درہم کر ژٕ کٲم، اَتھ کر ژٕ کٲم، نیران اَتھ تبر اَکھ۔ تبر چھِ گامہٕ پٲٹھۍ وَنان، شہرٕ پٲٹھۍ کیٛاہ وَنان چھِ اَتھ؟ تبرٕے، آ، اَسہِ چھُنہ پٮ۪وان گامہٕ کٮ۪ن تھوڑا یہِ لحاظ تہِ تھاوُن تُہُنٛد تہِ۔ تبر، مَکٕژ، مَکٕژ کیٛاہ وَنان چھِ؟ پرٛٲنۍ شہرٕچ چھِ وَنان مَکٕژ۔ نیر سا 1 درہم اَن ژٕ کیٛاہ؟ أمۍ أنۍ 1 درہمس اوٚنُن نوٗن تیٖل تہٕ چاے اور ترٛووُن گرِ پننہِ اور 1 درہمس أنِن مَکٕژ۔ یُتھُے یِم مَکٕژ أنۍ، حضرت نبی پاک صلی اللہ علیہ وسلم، واہ میون پیغمبر نازنین، أمۍ حظ تُل اکھ ڈنڈٕ اکھ اور اتھ بنووُن دَن۔ اتھ بنووُن دَن، یُس زن تتھ منٛز چھُ آسان۔ نَیَن آسہِ نہٕ پتہ یہِ تبر کتھ وَنو تہٕ مَکٕژ کتھ وَنو تہٕ دَن کتھ وَنو۔ تورٕ یہِ ترٛووُن پننہِ دستہِ پاک سۭتۍ اتھ مَکژِ منٛز کیٛاہ؟ أمِس ووٚنُن، ہسا یہِ گٔے ژےٚ کُس؟ یہِ گٔے ژےٚ تبر۔ اور بیٚیہِ وٕچھ ژٕ کُس کٲم، بیٚیہِ اَن ژٕ رزا پزا کُنہِ جایہِ، نیر جنگل گژھ، جنگلہٕ أنۍ زِ زیُن، سوزِ مارکیٹس منٛز کٕنان، وَن بہٕ وٕچھکھ 15 دۄہن ہٲوزِ نہٕ مےٚ بُتھ۔ یہِ کوٚت سوزُن؟ جنگل۔ یہِ مطلب مٔزوٗرۍ کَرٕنۍ چھِنہٕ سٲنۍ مُشکِل، مٔزوٗرۍ کَرٕنۍ چھَنہٕ مُشکِل کِہیٖنۍ۔ سون نوجوان M.Ed، B.Ed، graduate، post graduate اور ڈاکٹری کٔرِتھ، تَمہِ پَتہٕ وَنان، "ہو کَر تا کینٛژھا، ہے بے روزگار حظ چھُس، وۄنۍ کیٛاہ کَرَکھ؟ بہٕ گژھان 3000 کُنہِ سکوٗلَس مٔزوٗرۍ کَرنہٕ خٲطرٕ۔ ہو تَلہٕ حظ زیُنُے اَن تا مٔزوٗرۍ کَر تا، پریشٲنی چھَنہٕ۔" اَمہِ کھۄتہٕ زیادٕ اگر مٔزوٗرۍ کَرِ، مٔزوٗر چھُ کم از کم رۄپیَس 500 ہٮ۪وان شاید اَتھ۔ یہِ کوٗتاہ گوٚو رٮ۪تَس؟ لیکن أمِس چھُ ڈگری ہُنٛد کٲف، یہِ مانی نہٕ مٔزوٗرۍ کَرٕنۍ کینٛہہ خۄجہِ، یہِ کَری نہٕ دُسِل کٲم، یہِ کَری نہٕ شانہٕ کٲم، یہِ کَرِ ہُمنٕے 3000 کٲم۔ کٕمَن؟ یا زَن پوٚز پَرناوِ سُہ A plus B کا ہول سکویر، یی چھُ کٔمِس کَرُن، أمِس گژھِ نہٕ کرٛٲژ پھُٹُن پٮ۪نٛٹَس۔ یاد تھٲیِو، حضوٗرَن سوٗز یہِ صحابی کوٚت؟ اچھا، بہٕ وَنہٕ تۄہہِ اَمہِ کھۄتہٕ بیٛاکھ عجیٖب واقعہ۔ دور چھِ مروان سُنٛد، یَس مروان چھُ، مروان سُنٛد پھیوٚر۔ مروان سُنٛد پھیوٚر۔ یہِ آسیو تۄہہِ مشہوٗر، مروان سُنٛد پھیوٚر کیٛاہ چھُ؟ مروان چھُ مدیٖنُک گورنر۔ مروان چھُ مدیٖنُک امیٖر، بادشاہ۔ أمِس پیوٚو گژھُن حجس۔ أمِس پیوٚو گژھُن، أمۍ تھوو پننہِ جایہِ نٲیِب بنٲیِتھ۔ کیٛاہ تھووُن؟ نٲیِب گژھِ پرٛٮ۪تھ کُنہِ آسُن، ہر چیٖزس نٲیِب۔ أمِس اِمامس تھاوُن نہٕ نٲیِب کینٛہہ بِچٲرِس۔ کیٛاہ تھاوُن؟ نٲیِب چھُ ہر کُنہِ، اِمامس تہِ تھٲیِو نٲیِب، تاکہِ بِچور یہِ تہِ ہیٚکہِ اورٕ یورٕ کیٛاہ واش کٔڑِتھ، نتہٕ چھِ أمِس حٲضری آسان زبردست حٲضری۔ ہو ڈی سی یس چھِ بِچٲرِس ایڈِشنل ڈی سی، فلٲنِس چھِ ایڈِشنل، وزیٖر اعظمس تہٕ نٲیِب وزیٖر اعظم، وزیٖر اعلیٰ ہس تہٕ نٲیِب وزیٖر اعلیٰ، أمِس کیٛازِ بنہِ نٲیِب کینٛہہ؟ بہرحال مروان گوٚو کوٚت؟ حجس۔ حج کتھ یِوان کرنہٕ؟ ہاں، مکس منٛز نا؟ مکہ، مدیٖنہ پٮ۪ٹھ کوٚت گوٚو؟ مکہ۔ یہِ ووٚنو اَمہِ موٗجوٗب، اوترٕ وُچھ مےٚ أکِس لٔڑکس کاپی اکھ، تَتھ اوس سوال گوٚمُت یہِ ہن کہِ غارِ حرا، غارِ ثور کہاں ہے؟ تَتھ اوس ماشٹرن جواب مےٚ، غارِ حرا مدیٖنہ پاک میں۔ مےٚ ژھُنُس بلاے، ماشٹرن یہِ تہِ پتہ تاونس کیُتھ۔ تو بہرحال ترٛٲوتو مسلہٕ یَلہٕ کہِ یہِ گوٚو، مروان گوٚو کوٚت؟ حجس گوٚو۔ اور اتہِ تھووُن پننہِ جایہِ نٲیِب بنٲوِتھ حضرت سیدنا ابو ہریرہ رضی اللہ عنہ۔ اور ابو ہریرہ چھُو پتہ تۄہہِ، آز چھِ ساروی کھۄتہٕ زیادٕ حدیث اسہِ نِش حضرت ابو ہریرہ رضی اللہ عنہ۔ وۄنۍ ابو ہریرہ رضی اللہ تعالیٰ، ابو ہریرہ سُنٛد ناو تہِ چھُنہٕ اُمتس پتہ کہِ ابو ہریرس کیٛاہ ناو چھُ۔ حالانکہ ابو ہریرس اوس ناو عبداللہ یا عبدالرحمان۔ عبداللہ یہِ تہِ نہٕ پتہ کینٛہہ۔ امام بخاری ونان اکھ ناو، امام ترمذی ونان بدل ناو، یِم تہِ نہٕ مانان أکِس ناوس پٮ۪ٹھ اتفاق کران کینٛہہ۔ کیازِ؟ دپان یِہوٚے ابو ہریرہ، یہِ اوس اکہِ دۄہ برارِ سۭتۍ کیٛاہ تام گِنٛدان، برٲر، کیٹ، اتھ اوس گِنٛدان۔ حضوٗرس پیٚیہِ نظر، حضوٗر ووٚن، "او یا ابا ہریرہ، او ابو ہریرہ، ژٕ کیٛاہ کران، او برارِ والیا؟" نبی سُنٛد ناو گوٚو یوٗت أمِس پسنٛد، یوٗت پسنٛد، یوٗت چوٚل، لوٗکن گوٚو اصل ناوٕے مٔشِتھ۔ اصل ناوٕے، یہِ اوس میٲنِس نبی سُنٛد کیٛاہ؟ حضوٗر علیہ السلام چھِ اکہِ دۄہ نیوٗکھ فاطمہ سُنٛد گرٕ تشریٖف، حضرت فاطمہ سُنٛد گرٕ، کورِ ہُنٛد گرٕ۔ کورِ ہُنٛد گرٕ گژھِ کُنہِ کُنہِ دۄہ۔ اتہِ وُچھ حضوٗر علیہ السلامس، حضرت فاطمس وُچھُن تھوڑا مزاج بدلیومُت۔ دوٚپنس، "گوٚبُر، دلیٖل کیٛازِ؟ دلیٖل کیٛازِ؟ خٲرٕے؟" دوٚپنس، "کِہیٖنۍ نہٕ۔" دوٚپنس، "نا، باسان حظ چھُ کیٛاہ تام گڑبڑ آز۔" ہے، دوٚپنس، "اہن حظ، تھوڑا سا گوٚو مےٚ تہٕ حضرت علی یس حظ گوٚو تھوڑا کھٹپٹ پانہٕ ؤنۍ حظ گوٚو، تو تو میں میں گوٚو۔ تو تو کٔمِس؟ کیٛاہ ووٚن حضرت؟ میٲنِس پیغمبرس گژھِ ہا فاطمہ سٕنٛز تکلیف برداشت؟ حضوٗرن فرموو، "میانہِ جگرُک کھوٗنٛٹ، بضعة مني، میانہِ جگرُک کھوٗنٛٹ۔" بوٗزتو، کورِ وٲلۍ کٔرۍزیو اَتھ جایہِ مشورٕ، کورِ وٲلۍ کٔرۍزیو غور اَتھ جایہِ۔ حضرت فاطمہ ونان، مےٚ تہٕ علی یس گوٚو تھوڑا سا پانہٕ ؤنۍ کیٛاہ کیٛاہ؟ تو تو میں میں۔ حضوٗر ہیٚکہِ أمِس ونان، "تَلہ وَن کیٛاہ کیٛاہ دٔلیٖل، کیٛاہ ووٚنُے؟ وَلہ بہٕ ہاوٕ تَس۔" یِتھ کٔنۍ أسۍ کران، "تَلہ وَن کیٛاہ دٔلیٖل چھِ؟" أسۍ چھِ فونسٕے پٮ۪ٹھ کران أمِس پتہٕ کیٛاہ؟ کس؟ زامتٕرِس چھِ رٹان، یہِ دپان، یہِ اتھِ گژھان لگان، گٔے یہِ کرٕ، یہِ ترٛاوتھ نہٕ یَلہٕ۔ وٕچھ میون پیغمبر کیٛاہ ییٚتہِ کران۔ پیغمبرس گٔے شکایت، پیغمبرس گٔے شکایت کہِ کورِ سۭتۍ کیٛاہ تام گوٚمُت سلوٗک۔ حضوٗر علیہ السلامن پرُژھ نہٕ فاطمس تفصیٖل، "گوٚبُر گٔے کیٛاہ؟ کیٛاہ ووٚننے؟ مےٚ وَن کیٛاہ بہٕ ہا کرس یہِ، بہٕ کرس۔" نہ، حضوٗر ترٛٲو فاطمہ أتی، دوٚپنس، "علی کتہِ؟" دوٚپُن، "یا رسول، سُہ حظ گوٚو گرِ نیٖرِتھ، خبر کتہِ حظ، مےٚ نہ حظ پتہ کینٛہہ۔" حضوٗر گٔے ژھانٛڈنہِ أکِس جایہِ، بیٚکِس جایہِ، کتھ ژھانٛڈان؟ زامتٕرِس۔ زامتٕرِس۔ أسۍ کیٛاہ کران زامتٕرِس آز؟ آ، وتے کروس کیٛاہ ناو، کُس ہیوٗ؟ پِٹٲے کروس، کٔٹۍ جورا نِموس سۭتۍ، دِ مار، پتہٕ وٕچھو کیٛاہ دٔلیٖل۔ اَرے، ژےٚ أمِس عزت حوالہٕ کوٚرُتھ، یہِ چھا پِٹاے لایق؟ أمِس ہا چھُ احترام کرُن۔ برا حضوٗر گٔے أکِس جایہِ ژھونُکھ، بیٚکِس جایہِ ژھونُکھ، اَتہِ نہٕ اَتھے لگان۔ اَتہِ ووٚن نہٕ کِہیٖنۍ نہٕ، سُہ حظ چھِ مسجد منٛز تشریٖف فرما۔ حضوٗر ژاے مسجد نبی ٲس تَمہِ دۄہ یَلہٕ، یَلہٕ ٲس، أزیُک قٲلیٖن اوس نہٕ تَتہِ، تَتہِ ٲس بۄنہٕ سٮ۪کھ ہیٚٹہِ اوس یَلَے آسان۔ اَتہِ وٕچھُکھ حضرت علی کرم اللہ تعالیٰ شٔنٛگِتھ، أمِس پیٚمٕژ یُس زَن ژادر سُہ تہِ پیٚمٕژ پَتھر، ہوا سۭتۍ کھٔژمٕژ میٚژ پیٚٹھۍ، میٚژ کھٔژمٕژ پیٚٹھۍ۔ حضرت علی کرم اللہ تعالیٰ شٔنٛگِتھ، حضوٗر آے، حضرت علی یَس دٕنان یہِ میٚژ اور تُلان تھوٚد، "قم یا ابا تراب، او میٚژِ والیا وۄتھ تھوٚد، او میٚژِ والیا وۄتھ تھوٚد۔" تُلُن یہِ میٚژ، کٔرنَس تھپھ، واتنووُن فاطمہ سُنٛد گرٕ، پانہٕ آیہِ واپس۔ سورُے مسلہٕ گوٚو حل۔ نیاے گوٚو پانَے کیٛاہ؟ اگر ہیرٕ بب زامتٕرِس سۭتۍ یہِ سلوٗک کرِ، نیاے گژھنَس۔ لیکن ییٚلہِ ژٕ شکایت گۄڈَتھٕے بوٗزٕ، تحقیق بغٲرے لوٚگ أمِس کیٛاہ کرنہِ، تفتیٖش کرنہِ، پِٹٲے کرنہِ، نیاے گژھن نہٕ زیادٕ، نیاے گژھن نہٕ کم۔ تو بہرحال مےٚ چھُ وَنُن، حضوٗرن ووٚن حضرت علی یَس، "ابا تراب، او میٚژِ والیا۔" اگر حضرت علی یَس کانٛہہ وَنہِ ابا الحسن، او حسن سٕنٛدۍ مالیا، یا وَنٮ۪س علی مرتضیٰ، علی مرتضیٰ، ژٕ چھُکھ علی، أمِس ٲس نہٕ خوشی گژھان۔ اگر وَنٮ۪س کانٛہہ یا ابا تراب، او میٚژِ والیا، ابو ہریرہ، حضرت علی یَس اوس سٮ۪ٹھاہ خوشی گژھان۔ دَپو، یہِ لقب چھُ دیُتمُت مےٚ پانہٕ حضرت نبی پاک۔ تو یِتھ کٔنۍ حضرت علی یَس آو وَننہٕ ابو تراب، یِتھَے کٔنۍ آو وَننہٕ حضرت ابو ہریرس کیٛاہ؟ حالانکہ ناو چھُس عبداللہ یا عبدالرحمان۔ یہِ چھُ وَنُن مےٚ یعنی کہِ مروان گوٚو کوٚت؟ حجس۔ اور اتہِ تھوٚوُن کُس؟ أمِس چھِ گدِ پٮ۪ٹھ بِہُن، یہِ چھُ امیر المؤمنین، یہِ چھُ وٕنکیٚنس پوٗرٕ مُلکُک، کیٛاہ ناو، وٕنکیٚنس ذمہٕ دار۔ لیکن دپان نہ، دۄہس اوس یہِ حکوٗمت کران، صبحٲے اوس راتلہِ وۄتھان تھوٚد تہٕ اوس جنگل گژھان، جنگل گژھان ابو ہریرہ، اور تمہِ پتہٕ اوس یِوان زیُن ہٮ۪تھ جنگلہٕ، پتہٕ اوس پکان مدیٖنہٕ کیو گلیو منٛز، گلیو منٛز، اتہِ ٲس آسان بِرٕ گٔمٕژ، اتہِ ٲس بازرٕ مٔنٛزۍ آسان مارکیٹ منٛز بِرٕ گٔمٕژ، ییٚتہِ ٲسۍ ونان، "او لوٗکو، ہٹ جاؤ، ہٹ جاؤ، امیر المومنین آ رہے، او مےٚ ترٛٲیِو، بہٕ چھُس امیر، مےٚ دِیِو یوکُن جاے۔" اور تُلان اوس، پتہٕ اوس یہِ زیُن کٕنان، تمہِ پتہٕ اوس بیٚہوان گدِ پٮ۪ٹھ امیر المومنین۔ امیر المومنین ٲسِتھ أمِس گٔے نہٕ شرم، أمۍ اوٚن جنگلہٕ زیُن اور پتہٕ تُلُن کتھ پٮ۪ٹھ؟ پننِس فِکِس پٮ۪ٹھ۔ اور اوسُکھ ونان، وٕنکیٚن چھُس بہٕ امیر المومنین، لیکن امیر المومنین مطلب گوٚو نہٕ بہٕ ترٛاوٕ پنٕنۍ حلال روزی نٮ۪بر، بہٕ ترٛاوٕ حلال روزی پتھر۔ آز چھُ سون لڑکہٕ لون کڑِ، سوٗد، رِشوت دی، رِشوت کھیٚیہِ، حرام کھیٚیہِ، تٔمِس چھِنہٕ گرین کِہیٖنۍ تہِ نہٕ، لیکن کرٛیٖز گژھِ، نس گژھِ تھوٚد روزُن، یہِ گژھِ روزُن، پنُن ناو گژھِ تھوٚد روزُن۔ دوستو، یُس زن یہِ حرام مال کھیوٚن چھُ، یہِ چھُ جہنمس تام واتناوان۔ یٔڈ برو، شِکمس منٛز برو یہِ حرام مال۔ اور تُہۍ وٕچھِو، تجرُبہٕ تہِ وٕچھِو تُہۍ، انسانس ییٚلہِ قبرِ منٛز ترٛاوان چھُ، گۄڈٕنیُک ٹاس چھُ تتھ نیران ییٚتہِ یٔڈٕے۔ کیٛاہ فضوٗل، ییٚلہِ ٹاس اتھ یٔڈٕے درٛاے، أسۍ کھٮ۪مو حرام، أسۍ کھٮ۪مو کمے، غمہٕ بغٲر کھٮ۪مو، حلال کھٮ۪مو، حرام کھٮ۪مو نہٕ۔ تو بہرحال ترٛٲیتو، ییٚلہِ مےٚ چھِ ونان، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ آیہِ منٛزٕ کَتھ، حضوٗر ووٚن أمِس، "ژٕ گژھ جنگل۔" کَس؟ کَتھ ٲس نا سُے؟ ژٕ گژھ، مےٚ وَنیٛاو أتھۍ پٮ۪ٹھ سُہ صحابی سوٗزُکھ مٔزوٗرۍ کرنہٕ خٲطرٕ، تٔتھۍ پٮ۪ٹھ آیہِ کَتھ، ابو ہریرن کٔر مٔزوٗرۍ۔ حالانکہ ابو ہریرہ اوس تِتھ کٔنۍ امیر المومنین، نٲیِب امیر المومنین اوس، تٔمِس گٔے نہٕ شرم، أتھۍ پٮ۪ٹھ آیہِ یہِ کَتھ۔ بہرحال، یہِ حض گوٚو، حضوٗرو ووٚننَس 15 دۄہ، شُراہ لیکھان چھِ، شارحیٖنِ حدیث لیکھان چھِ، 15 دۄہن ہٲوزِ نہٕ مےٚ بُتھ کینٛہہ، نیر کر جنگل، جنگل گٔژھزِ، بیٚیہِ ییٖزِ نہٕ کینٛہہ، اور کیٛاہ کٔرزِ، یہِ کٕنزِ زیُن۔ دَپان وۄنۍ گوٚو ہفتَے 10 دۄہ گٔے، یہِ آو۔ حضور علیہ السلام، "السلام علیک یا رسول اللہ۔" سلام، سلام۔ یُتھُے حضور، "ژٕ آکھا بیٚیہِ؟" حضور حض گوٚو بیٚیہِ آو یہِ بیٚچھنہٕ خٲطرٕ، أمِس ہے وَنیٛاو مےٚ 15 دۄہ یی، ژٕ کوٚت آکھ یور؟ کٔر آو ڈانٛٹھ۔ "ہے یا رسول اللہ، میٛٲنۍ کَتھ بوٗزِو حض، میٛٲنۍ کَتھ بوٗزِو حض گۄڈٕ۔ وَن سا گوٚبُر کیٛاہ چھُ، وَن سا جُگُر کیٛاہ چھُ، وَن سا شوٗشا کیٛاہ دٔلیٖل چھِ؟" دوٚپُن، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض ووت آز ہفتہٕ پیٚٹھی جنگل گژھان اور جنگلہٕ پٮ۪ٹھٕ زیُن اَنان اور مارکیٹس منٛز کٕنان۔ مےٚ حض چھِ الحمدللہ تَمہِ سۭتۍ پنُن گرٕ ٹھیٖک ٹھیٖک چلان، اصل خرچہٕ چلان۔ مےٚ حض أڑۍ پونٛسہٕ بچیمٕتۍ، بہٕ حض آس یِم پونٛسہٕ ہٮ۪تھ، یِم کٔرۍتو قبوٗل، بہٕ چھُس صدقہٕ دِوان، یِم کٔرۍتو کٲنٛسہِ غریٖبس پٮ۪ٹھ۔" کٔژَن دۄہَن بنوو میٛٲنۍ پیغمبرن منٛگن وول؟ کیٛاہ بنووُن؟ اَسہِ کیٛاہ چھِ؟ نسا دِ یۄہس تہِ أمِس یی صدقہ پیتر، نَیہِ ؤری تہِ دِ أمِس یی صدقہ پیتر، تَمہِ پتہٕ أمِس سۄ، یہِ گژھِ نہٕ تاونس تھوٚد وۄتھُن کِہیٖنۍ تہِ۔ اگر أسۍ وٕچھو، کٔشیٖرِ منٛز کرٕ بہٕ تجزیہ، یُس زن مےٚ تجزیہ پنُن کوٚرمُت چھُ تھوڑا بہت۔ اگر کٔشیٖرِ ہُنٛد مالدار طبقہٕ، اور مالدار گوٚو نہٕ فیکٹری وولٕے۔ دوستو، أزیُک نصاب کریٛاو مےٚ وۄنۍ معلوٗم، 52.5 تولہٕ چٲنٛدۍ کوٗتاہ گٔے؟ مےٚ کٔر وۄنۍ أکِس سۄنرَس سۭتۍ کَتھ۔ دوٚپُن، 52.5 تولہٕ چھِ گژھان 25,000 رۄپیہِ قریٖب۔ کوٗتاہ گژھان چھِ؟ دوٚپُن، 41 رۄپیہِ چھِ گژھان تولہٕ، یہِ گرٛام، 41 رۄپیہِ گژھان چھِ کیٛاہ؟ 612 گرٛام چھِ چاندِ ہُنٛد نصاب، 600، یہِ کوٗتاہ گوٚو؟ یِم چھِ گژھان قریٖب 25,000 کٔژ رۄپیہِ؟ 25,000۔ یَس اِنسانَس 25,000 چھِ، شریعتن چھِ سُہ مالدار۔ شریعتن کیٛاہ چھِ سُہ؟ تَس چھِنہٕ زکوٰۃ رٹنُک اجازت کِہیٖنۍ تہِ نہٕ، تَس چھِنہٕ صدقہ فطر رٹنُک اجازت کِہیٖنۍ تہِ نہٕ، تَس چھِنہٕ منٛگنُک اجازت کِہیٖنۍ تہِ نہٕ۔ اگر تَس صدقہ فطر دی کانٛہہ، تَس وَسہِ نہٕ نَکھ کِہیٖنۍ۔ اگر تَس زکوٰۃ دی کانٛہہ، تَس وَسہِ نہٕ نَکھ کِہیٖنۍ تہِ نہٕ۔ اگر تَس بیٚیہِ کانٛہہ صدقہٕ دی کانٛہہ وٲجِب صدقہٕ، تَس وَسہِ نہٕ نَکھ۔ تو 25,000 وول چھُ آز یِوان کیٛاہ ماننہٕ؟ آز حض چھِ سانٮ۪ن کَٹٮ۪ن آسان 30,000 ہُنٛد موبایل۔ کیٛاہ چھُ آسان؟ آز حض چھِ آسان خبر کوتاہ زیوٗٹھ یِمَن۔ تُلہٕ اورٕ زنان وٕچھِو زنان۔ آز چھِ مےٚ، راتھ پرُژھ مےٚ أکۍ مسلہٕ۔ اَکھ کوٗر حض چھِ، تٔمِس چھِ کَرُن خانٛدر۔ کوٗر چھِ، تٔمِس چھِ کَرُن خانٛدر۔ أسۍ حض یَژھان تَس دِمو أسۍ کینٛہہ پونٛسہٕ زکٲژ منٛز۔ مےٚ دوٚپ، تٔمِس چھا کینٛہہ پراپرٹی؟ آو تٔمِس کورِ، دوٚپمَس، غریٖبٕے حض چھِ، تِمَن حض چھِنہٕ گرِ بِلکُل کینٛہہ۔ مےٚ دوٚپ، توتہِ سۄن گٔنٛزرووُکھ سۄن، تِم چھِ اوترٕ اوٚنمُت خانٛدرٕ خٲطرٕ۔ دوٚپُن، اَکھ چھَس واجہِ پانٛژھ ٲٹھ تہِ آیمَژ، سۄ کیٛاہ ناو چھُس اوٚنمُت، کُس ہیوٗ؟ ہار تہِ چھُس اوٚنمُت، بٔنٛگرِ تہِ أنۍمٕتۍ، کیٛاہ چھِ تِم کٔرۍ پٔرۍ، تہٕ مےٚ لوٚگ حِساب، یہِ چھُ 2-4 لَچھ گوٚمُت۔ مےٚ، أمِس حض چھِ نِصاب کھۄتہٕ زیادٕ، أمِس چھِ اورَے دِنۍ زکوٰۃ، أمِس چھِنہٕ یورٕ دِنہِ۔ وۄنۍ چھِ وَنان، نہ، أمِس چھُنہ بٔڑِس وٲرِو سُنٛد گرٕ گژھُن، بٔڑۍ وٲرِو چھُس گژھُن۔ لیکن ییٚلہِ بٔڑِس وٲرِوَس یورَے یہِ مال ہٮ۪تھ گژھِ، پَتہٕ کیٛاہ روٗد سُہ بوٚڑ وٲرِو؟ غریٖب کوٗر گژھِ بٔڑِس وٲرِوَس، اَدٕ وٕچھو أسۍ بَس۔ تو غرض چھِ یہِ ہن، 25,000 یَس اِنسانَس کیٛاہ چھُ؟ نقد موجود یا جنس۔ دیکھو، زکوٰۃ چھُ ژورَن چیٖزَن پٮ۪ٹھ وٲجِب۔ کٔژَن؟ شٮ۪ن۔ زکوٰۃ چھِ شٮ۪ن چیٖزَن پٮ۪ٹھ کٔژَن؟ وٲجِب۔ زکوٰۃ چھِ شٮ۪ن چیٖزَن پٮ۪ٹھ وٲجِب۔ یاد تھٲیِو تُہۍ۔ ٹایم چھُنہ واریاہ مختصر۔ نمبر 1 نقد، نمبر 2 سۄن، نمبر 3 چٲنٛدۍ۔ یہِ سۄن چاہے استعمال کرو یا استعمال نہ کرو، استعمال کرو یا سانہِ زنان چھِ استعمال کران، اتھ تہِ چھِ زکوٰۃ وٲجِب۔ ابو داؤدس منٛز چھِ روایت موجود، حضور علیہ السلامس نِش آیہِ کینٛہہ خاتوٗن، یِمن اوس سۄن لٲگِتھ۔ حضور علیہ السلامو فرموو، تُہۍ چھِوا زکوٰۃ دِوان؟ دوٚپُن، نہ حض، أسۍ چھِ لاگان۔ دوٚپُن، اچھا، تۄہہِ چھُوا پسند کہِ تُہۍ لٲگِو اَمہِ بدلہٕ نارِ جہنم؟ تو سۄن استعمال گٔژھتن یا مت گٔژھتن، اتھ چھِ زکوٰۃ۔ نمبر 3، مالِ تجارت۔ مالِ تجارت گوٚو نہٕ دُکانٕے یوت کینٛہہ۔ کُس دُکان؟ دُکانس پٮ۪ٹھ چھِ مال، سُے گوٚو نہٕ کینٛہہ۔ آز چھِ سٲنۍ بٔڑۍ بٔڑۍ لُکھ، ینہٕ پٮ۪ٹھ یہِ مودیَن بنوو کیٛاہ تام بدبختن قانوٗن عجیٖب و غریٖب، تتہِ پٮ۪ٹھ چھُ خۄجو تُلمُت لوٚگمُت زٔمیٖن ٹھُکمُت ہیوٚت، ہٮ۪وان زٔمیٖن۔ ہُہ زٔمیٖن کیٛاہ اوس ہیوٚتُو؟ دپان، ییٚلہِ کھسٮ۪س تَمہِ دۄہ کٕنم، ییٚمہِ دۄہ کھسٮ۪س تَمہِ دۄہ۔ یہِ تہِ گوٚو، ییٚلہِ زٔمیٖن ہیوٚتُتھ ژےٚ اَمہِ نیتہِ، ییٚمہِ دۄہ اتھ باو کھسہِ تَمہِ دۄہ کٕنن بہٕ، یہِ گوٚو مالِ تجارت۔ یہِ گوٚو مالِ، اتھ زٔمیٖنس تہِ کیٛاہ کھسہِ وۄنۍ؟ زکوٰۃ۔ کُس؟ وۄنۍ اگر ہُہ یِتھَے کٔنۍ، مےٚ چھِ شُرۍ بسان اتھ جایہِ، یا پانہٕ بسہٕ بہٕ کُنہِ جایہِ اتھ جایہِ، یا زٔمیٖندٲری کرٕ بہٕ اتھ، تتھ چھِنہٕ زکوٰۃ کھسان۔ یُس زن تۄہہِ دُکان چھُ، دُکان، دُکان چھُو آسان تۄہہِ مارکیٹس منٛز، لال چوکس منٛز چھُ دُکان، دُکانس چھِنہٕ زکوٰۃ کھسان کینٛہہ، تِکیٛازِ دُکانس چھِ أسۍ کِراے رٹان۔ کیٛاہ رٹان چھِ؟ تتھ کِراے کھسہِ زکوٰۃ، دُکانس کھسہِ نہٕ زکوٰۃ۔ زکوٰۃ کھسہِ تتھ یُس زن چیٖز کٕننہٕ خٲطرٕ آسہِ، تجارتہٕ خٲطرٕ آسہِ۔ یُس زن دُکان چھُے ژےٚ، یہِ چھِ کَمہِ خٲطرٕ ژےٚ؟ صرف کِراے گٔے الگ اور تجارت گٔے۔ ارے، تۄہہِ چھُو آٹوٗ حظ، آٹوٗ چھُو چلاوان تُہۍ کِراے پٮ۪ٹھ، آٹوٗوَس کھسہِ نہٕ زکوٰۃ، زکوٰۃ کھسہِ تتھ کِراے یُس زن تٔمۍ وصوٗل۔ ہاں، اگر یُس زن کٲنٛسہِ بِچٲرِس کمپنی چھِ آٹوٗوَن ہٕنٛز، یہِ چھِ آٹوٗ ہٮ۪وان تہٕ کٕنان، سُہ چھِ تجارت کران، تتھ کھسہِ زکوٰۃ۔ یُس زن آٹوٗ چلاون وول چھُ، تس کھسہِ نہٕ آٹوٗوَس زکوٰۃ کِہیٖنۍ تہِ نہٕ۔ اور یُس زن کُس چھُ، یا زن جمکش وغیرہ چھِ، تتہِ چھِ أمِس گاڑِ آسان، تٔمِس کھسن زکوٰۃ۔ کٕمن گاڑٮ۪ن کھسہِ نہٕ زکوٰۃ؟ غرض تجارت گٔے الگ، کِراے گٔے الگ۔ کِراے ہٕنٛدِس چیٖزس پٮ۪ٹھ کھسہِ نہٕ زکوٰۃ کِہیٖنۍ، کِراے پٮ۪ٹھ کھسہِ زکوٰۃ۔ کِراے ہٕنٛدِس چیٖزس پٮ۪ٹھ کھسہِ نہٕ زکوٰۃ کِہیٖنۍ، کِراے پٮ۪ٹھ کھسہِ زکوٰۃ۔ اور تجارتس چیٖزس کھسہِ برابر زکوٰۃ۔ برابر، اکھ گوٚو سۄن، نقد، سۄن، چٲنۍ، مالِ تجارت۔ بیٚیہِ گٔے گُپن، تیٖتۍ چھِنہٕ شاید کٔشیٖرِ منٛز آسان کِہیٖنۍ تہِ نہٕ۔ اور ژوٗرِم چیٖز گوٚو باغاتن منٛز چھِ نیران یا زٔمیٖن منٛز چھِ نیران کُس أسۍ؟ زِراعت نیران، تَتھ چھِ أسۍ وَنان عُشر۔ یِمنٕے چھِ زکوٰۃ، باقین چھِنہٕ زکوٰۃ وٲجِب کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھُ مسلہٕ، یِہُنٛد نِصاب گژھان چھِ رلٲیِتھ اگر آسہِ تھوڑا تھوڑا، تیٚلہِ چھِ گژھان سُہ 52.5 تولہٕ چاندِ ہُنٛد نِصاب، سُہ چھُ گژھان 50,000۔ تَلہٕ حظ وَن، آز کَس چھِنہٕ 50,000 کِہیٖنۍ؟ آز کَس چھِنہٕ 50,000؟ کُس چھُ غریٖب آز؟ وۄنۍ اگر یِتھۍ نفر وٕچھن 50,000 ہیوٚر وٲلۍ، تِم وٕچھن اَسہِ چھِ ہمسایَس منٛز کانٛہہ اِنسان غریٖب، اور پتہٕ دِن تِم سٲری زکوٰۃ، سٲری دِن زکوٰۃ، 50,000 پٮ۪ٹھ ہیوٚر گژھِ زکوٰۃ دِنہٕ شروٗع۔ تَلہٕ حظ کٔشیٖرِ منٛز روزیا کانٛہہ غریٖب؟ أسۍ ہے دِمو مودی شِکس لَتَس یورَے قرضہٕ دِموس تاونَس، أسۍ رَٹو نہٕ توٚتھ پریشٲنی۔ مطلب، لیکن تیٚلہِ ییٚلہِ مُسلمان بہرحال اَتھ خٲطرٕ کیٛاہ گژھِ؟ تیار گژھِ، مےٚ ہسا چھُ غُربت دوٗر کَرٕنۍ۔ مہراز، میانہِ وَننُک مقصد کیٛاہ اوس؟ میانہِ وَننُک مقصد اوس یہِ، مُسلمانَس یُس زَن زکوٰۃ دِنۍ چھِ، أمِس گژھِ نہٕ یُتُے یوت روزُن، بہٕ کَرٕ غریٖبَس مدد۔ أمۍ سُنٛد ذہنَس منٛز گژھِ یہِ آسُن، بہٕ کَرٕ غریٖبَس یوٗت مدد، یہِ غریٖب گژھِ صُبحَس، آز چھِ یہِ رَٹَن وول اور صُبحَس گژھِ کیٛاہ بَنُن یہِ؟ دِنہٕ وول۔ اگر یہِ مِزاج بَنہِ، تُہۍ وٕچھِو محلَس منٛز اگر اَکھ نفر غریٖب چھُ، 10 نفر چھِ زکوٰۃ دِنہٕ وٲلۍ، اور یِم 10 نفر کرن طے، أسۍ نہ سا دِمو نہٕ أمِس غریٖبَس بیٚچھنہٕ نہٕ کِہیٖنۍ تہِ نہٕ، أمِس نہ دِمو نہٕ أسۍ غریٖب روزنہٕ کینٛہہ۔ اَکہِ ؤری کٔرِن یِم أکِس غریٖب سٕنٛز غُربت ختم۔ ہر محل کٔرِن ہر ؤریَس منٛز اَکہِ پھِرِ أکِس غریٖب سٕنٛز کیٛاہ؟ غُربت ختم۔ تَلہٕ حظ اگر گام آسہِ، بوٚڑ علاقہٕ آسہِ، تَتہِ ٲسۍتَن 10 غریٖب ٲسۍتَن، 10 ؤرِیَن منٛز گژھن پوٗرٕ علاقہٕ کیٛاہ بَنہِ؟ خود کفیٖل بَنہِ۔ یہِ بَنہِ نہٕ رَٹَن وول، لیکن یہِ گژھِ تیٚلہِ، ییٚلہِ زَن اَسہِ یہِ مِزاج بَنہِ، أسۍ کَرو غریٖب سُنٛد غُربت۔ تو بہرحال، خلاصہٕ کیٛاہ درٛاو؟ مےٚ کَتٮ۪ن زٕ کَتھٕ درٛاے مسلہٕ۔ نمبر 1، یُس زَن یہِ زکوٰۃ چھِ، زکوٰۃ ہٕنٛدِس بارس منٛز ووٚن رب العالمیٖنن، یہِ زکوٰۃ یُس زن چھُ، یہِ چھُ غریٖب سُنٛد حق۔ غریٖب سُنٛد، خۄجہِ سُنٛد چھُنہٕ تتھ پٮ۪ٹھ احسان کِہیٖنۍ تہِ نہٕ۔ ربن ووٚن، یُس انسان کٲنٛسہِ غریٖبس مدد کرِ اور تمہِ پتہٕ جِتلایس اکہِ پھِرِ، اکہِ پھِرِ جِتلایس، ونٮ۪س، تکلیٖف دِیس، تٔمۍ سُنٛد سورُے صدقہٕ گوٚو خراب۔ لا تبطلوا صدقاتكم بالمن والأذى۔ بالمن کیٛاہ مطلب گوٚو؟ بہٕ سمجھا کٲشِر پٲٹھۍ مثال۔ تُہۍ چھِو بسہِ کھٔتمٕتۍ، آز چھِنہٕ بسہِ گۄڈٕ کھسانٕے، سومو چھِ کھسان، تَتھ چھِ برابر سیٖٹ آسان تاونَس۔ میٹاڈارَس کھٔتِو تُہۍ۔ کُنہِ ساتہٕ میٹاڈار، گۄڈٕ چھُنہٕ خۄجہِ میٹاڈارَس کھسنہٕ خٲطرٕ تیار کِہیٖنۍ تہِ نہٕ۔ اگر کھوٚت خدا نخواستہ، أمۍ وٕچھ اکھ شخصا سیٖٹَس پٮ۪ٹھ بِہِتھ، یہِ لوٚگ اوٚوَر لوڈَس کھڑا۔ یہِ لوٚگ اوٚوَر لوڈَس کیٛاہ؟ أمِس پیٚیہِ نظر کٔمِس کُن؟ ہُمِس غریٖبَس کُن، یَس زَن یِم اوترٕ رۄپیَس 2000 زکوٰۃ ٲسۍ۔ غریٖبَن تہِ وٕچھ یہِ، کُس خۄجہِ؟ أمۍ ترٛوو کَلہٕ بۄن، گژھن حظ بَلاے لٔگِن آز گۄڈٕنِچ پھِرِ، أمِس چھِ تَرِ سٲنۍ پریشٲنی۔ یہِ چھَنہٕ کَلہٕ تُلان تھوٚد۔ یُس زَن ہُہ چھُ کُس؟ خۄجہِ۔ خۄجہِ چھَنہٕ حظ خۄجہِ؟ خۄجہِ چھُ پَکان رَژھا رَژھا اُکنُے روزان۔ ہا، خٲرٕے چھُکھا؟ ہُہ خٲرٕے چھُکھا؟ ہُہ چھُنہٕ اورٕ جوابا دِوان۔ پَتہٕ کیٛاہ چھِ وَنان گَرٕ وٲتِتھ؟ ہا، سُہ سَمکھیومُت شِکَل لَتہٕ بیٚچھِ ووٚن، اورٕ دِتۍ مےٚ رۄپیَس 2000۔ کھڑا گوس، کمر پھُٹُم کھڑا کھڑا۔ تَس گٔے نہٕ گرٛین تہِ کِہیٖنۍ، تھوٚد تہِ ووٚتھ نہٕ۔ یُتھُے أمۍ یہِ کَتھ ؤنۍ، قرآن ووٚن، لا تبطلوا صدقاتكم بالمن والأذى، چٲنۍ سٲری محنت گٔے ضایع۔ اور قرآنن کیٛاہ ووٚن؟ كمثل صفوان عليه تراب فأصابه وابل فتركه صلدا لا يقدرون على شيء مما كسبوا۔ اَمِچ مثال چھِ خرچہٕ کرنہٕ پتہٕ احسان جتلاونٕچ مثال یِتھ کٔنۍ، اکھ کٔنۍ چھِ، کٔنۍ کُس؟ پِشٲچ کٔنۍ، پِشٲچ کٔنۍ زِ یَتھ پٮ۪ٹھ پھِسلن گژھان چھِ، یَتھ پٮ۪ٹھ اِنسان رٕژ گژھان، کھٕر گژھان چھِ، أسۍ چھِ وَنان گامہٕ پٲٹھۍ رٕژ، تُہۍ چھِو وَنان کھٕر، کھٕر گژھان چھِ۔ سۄ کٔنۍ، تَتھ پٮ۪ٹھ چھِ میٚژ رَژھا، میٚژ، معموٗلی میٚژ۔ اور اَتھ پٮ۪ٹھ ترٛوو کٲنٛسہِ بیول وَونہٕ خٲطرٕ۔ اَتھ ترٛووُن کیٛاہ؟ اور بیول یُتھُے ترٛووُن اَتھ، فَأَصَابَهُ وَابِلٌ، ہورٕ آیہِ زبردست روٗدٕ ژرٛانٛٹھ، تیز روٗد آو۔ یُتھُے اَتھ کَنہِ پٮ۪ٹھ پیوٚو، أمۍ نیوٗ یہِ میٚژ تہِ اورۍ اور أمۍ نیوٗ کُس یہِ؟ بیول تہِ اورۍ۔ یہِ لوٚگ نہٕ أمِس اَتھِ اَتھِ۔ یہِ حظ چھُ خۄجَن کوٚر خرٕچ۔ أمِس چھِ راے، مےٚ چھِ نامہ اعمالَس منٛز لیکھِتھ تَتہِ ثواب گیڑ، ثوابَن ہٕنٛز بۄہرِ۔ یُتھُے یہِ ووٚن، ہو، أمِس شِکَس لدرا تھوٚونَس بہٕ کھڑا۔ أمِس ہا گوٚو نہٕ خیال تہٕ میون کمرَس اوسُم دود۔ دَپان، یُتھُے یہِ مےٚ رۄپیہِ گیڑ ٲس دِژمٕژ، یہِ وَننہٕ سۭتۍ گوٚو لوٚگ اَتھ زوٚنٛگ اَتھ رۄپیہِ گیجہِ۔ أمِس تَرِ نہٕ تَتہِ اَتھ منٛز۔ یہِ آسہِ رۄبَس ژھانٛڈان تَتہِ، مےٚ حظ کَرے مےٚ رۄپیہِ خرٕچ، دوٚپمَس، کَلہٕ پَنُن کوٚرُتھ خرٕچ۔ تَتھ ہے تٔتی لَجے نار، تَتہِ چھی نہٕ یور آمُت حِسابَس منٛز۔ غرض، احسان چھُنہٕ جُتلاوُن کِہیٖنۍ تہِ نہٕ۔ تَوَے آو وَننہٕ مسلہٕ، اگر کٲنٛسہِ دِژ صدقہٕ دِکھ ژٕ، زکوٰۃ دِکھ ژٕ، نیت تھاو دِلس منٛز، بہٕ چھُس أمِس زکوٰۃ دِوان، أمِس مہٕ وَن ژٕ کہِ بہٕ چھُس یہِ زکوٰۃ، تِکیٛازِ عزت نفس چھِ بوٚڑ چیٖز۔ عزت نفس چھِ بوٚڑ چیٖز۔ مُسلمانَس مہٕ ؤلِو سُہ، چاہے سُہ رشتہٕ دار ٲسۍتن، چاہے سُہ دوست ٲسۍتن، چاہے بیٚیہِ کانٛہہ ٲسۍتن، یِمن منٛگن والٮ۪ن یا یِمن مہٕ کٔرِو تُہۍ یہِ کینٛہہ، یِمن مہٕ سمجھِو حقیٖر تُہۍ کینٛہہ نہٕ۔ خاص طور پر یِم زن مدرسہٕ وٲلۍ آز چھِ یِوان، مدرسہٕ والٮ۪ن خٲطرٕ چھِ سٮ۪ٹھاہ زیادٕ پریشٲنی گژھان۔ بہٕ چھُس اَکہِ دۄہ بِہِتھ ہوٚتہِ، تَتہِ کوٚر مےٚ بیان ییٚتٮ۪س، کیٛاہ چھُ ناو ییٚتٮ۪س، آہ میٛٲنۍ گُناہ، فلاے اوور چھُنہ اوترٕ، یَتھ یورٕ کَنہِ سۄ مسجد، بَجہِ مسجد۔ خٲر، بہٕ کَتھ منٛز، مےٚ حظ وُچھ، بہٕ چھُس تقریٖر کران یَتھ جایہِ، یہِ حظ آو مدرسُک سفیٖر، مدرسُک، یہِ حظ تھوٚوُکھ ہۄتھ جایہِ، کَتھ جایہِ؟ دروازَس پٮ۪ٹھ۔ مےٚ ووٚن أمِس، مےٚ دوٚپ، یہِ کیٛاہ تھوٚو اَتھ یانہٕ یوٗرۍ، ییٚتہِ تھاوُن؟ دوٚپُن، کیٛازِ، ژٕ چھُکھ مولوی تہٕ ہُہ چھُ سفیٖر۔ مےٚ، نا، ژےٚ چھِ یہِ پَتہ، ییٚلہِ بہٕ ییٚتہِ پٮ۪ٹھ نٮ۪بر گوس پَرنہٕ خٲطرٕ، یِتھی لوٗکھ آیہِ تَمہِ دۄہ بیٚچھنہٕ خٲطرٕ سفیٖر۔ یِمو بیوٚچھ میٛانہِ خٲطرٕ، مےٚ پوٚر نٮ۪برٕ کَنہِ۔ نٮ۪برٕ پوٚرُم، أمۍ سٕنٛدِ بیٚچھنہٕ سۭتۍ ووتُس بہٕ کَتھ پٮ۪ٹھ؟ یَتھ کُرسی پٮ۪ٹھ۔ یہِ تھاوان ہسا نٮ۪برٕ کَنہِ مےٚ، تہٕ مےٚ دوٚپ، یا تھاوُن یہِ تہِ یَتھ جایہِ، نَتہٕ وَسہٕ بہٕ تہِ کَتھ جایہِ؟ اہن حظ، یِمن أتھۍ ووٚن پرٛٲنۍ کٔمۍ تام شٲعرن ووٚن، "ان مانگنے والوں کو ہرگز گدا نہ سمجھو، یہ شان نبوت ہے انداز فقیرانہ۔" یہِ چھُ شان نبوت، یہِ چھُنہٕ کانٛہہ لۄکٕٹ کٲمہ۔ تو کانٛہہ سٲیِل ٲسۍتن، اس کو حقیر نہ جانو، اور تس دِیِو تُہۍ کیٛاہ چھُ دیُن۔ ییٚلہِ تۄہہِ دِیِو تہٕ پتہٕ دِیِو تُہۍ خۄداے سٕنٛدِ خٲطرٕ، تتھ مہٕ کٔرِو تُہۍ من و اذیٰ کینٛہہ، تتھ مہٕ واتنٲیِو تُہۍ کانٛہہ تکلیٖف۔ تو بہرحال ٹایم تُہُنٛد مۄکلیو تہٕ مسلہٕ روٗد مےٚ وَتے۔ مسلہٕ روٗد کیٛاہ؟ تِم گٔے نہٕ وۄنۍ حالا پالا۔ وۄنۍ اگر تُہۍ نمازِ پتہٕ بِہِو، اگر شوق آسہِ کانٛہہ، بیٚیہِ رژھا بیٚہمو، مسلہٕ زٕ ژور ما کرو بیٚیہِ تہِ حل۔ وٕنکیٚس پرو نماز وقتس پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ امن ہُنٛد توفیٖق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔